بسم اللہ الرحمن الرحیم۔ محترم ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ بہشتی ٹی وی پٮ۪ٹھ تۄہہِ سۭتۍ مُخٲطِب پروگرام زندگی ہُنٛد سفر ہٮ۪تھ بیٛاکھ اکھ شُمار۔ دوستو، یِتھ پٲٹھۍ تُہۍ زانان چھِو زِ یتھ پروگرامس منٛز چھِ أسۍ تِمن قداور شخصیتن سۭتۍ، معروف شخصیتن سۭتۍ روٗبروٗ تہٕ دِلمُشافہٕ کتھ کران، تِہنٛزِ زندگی ہٕنٛدِ حوالہٕ، تِہنٛدِ فن کہِ حوالہٕ یا تِہنٛدِ ادبی کارنامن ہٕنٛدِ حوالہٕ تِمن سۭتۍ کتھ کران، یِمو پنُن ناو نیشنومُت چھُ آسان، گاشرومُت چھُ آسان۔ تہٕ أسۍ چھِ تِمن سۭتۍ کتھ کران تہٕ سۄ کتھ باتھ چھِ أسۍ تۄہہِ تامتھ واتناوان، تاکہِ تُہۍ تہِ ہیٚکِو تِم نِش فٲیدٕ حٲصِل کٔرِتھ۔ تہٕ یِہوٚے چھُ ییٚمہِ سانہِ پروگرامُک بُنیٲدی مُدت تہٕ مقصد آسان۔ تہٕ آز چھِ اَسہِ تِژھٕے ہِش اکھ شخصیت، یِہُنٛد ناو چھُ فقیٖر محمد امتیاز صٲب۔ امتیاز صٲب چھِ بظٲہِر أچھ گاش نِش محروٗم، نابینا چھِ، اعمیٰ چھِ، تہٕ مگر اَمہِ باوجوٗد تہِ چھَنہٕ یِمو ہمت ہٲرمٕتۍ تہٕ یِم چھِ وٕنکیٚنَس تھٔدِس پیمانَس پٮ۪ٹھ صوٗفی شٲعری کران۔ اَسہِ زون مُنٲسِب زِ أسۍ کرو فقیٖر محمد امتیاز صٲبَس سۭتۍ براہ راست کتھ، اِہنٛدِ شٲعری ہٕنٛدِ حوالہٕ یا اِہنٛدِ صوٗفی شٲعری ہٕنٛدِ حوالہٕ، تہٕ بیٚیہِ کرو اِہنٛدٮ۪ن کارنامن ہٕنٛدِ حوالہٕ کتھ، تاکہِ تُہۍ تہِ گٔژھِو زٲنیاب۔ فقیٖر محمد امتیاز صٲب، السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ فقیٖر صٲب، أسۍ چھِ تۄہہِ نِش یہِ زانُن یژھان زِ تُہۍ کر زوو تہٕ کتھ ماحولس منٛز سپٕز تُہنٛز پرورش تہٕ زاہ سن کیٛاہ اوس تُہنٛد؟ ہنا ؤنۍتو سانٮ۪ن ناظریٖنن تہِ، فقیٖر صٲب۔ بہٕ حظ چھُس زامُت 1992 منٛز حظ، سویبُک، یُس بڈگٲمِس منٛز چھِ حظ۔ صحیح۔ سٲنِس محلس اوس ونان ہٲنجکھ پوٗر حظ۔ تیوٗتاہ اوس نہٕ اَسہِ ادبی ماحول گرِ حظ کینٛہہ۔ مطلب، أسۍ ٲسۍ یِہوٚے گرٛیٖسۍ آیے تہٕ تَتھ منٛز حظ زاس تہٕ بہٕ۔ ییٚمہِ ساتہٕ تُہۍ زوو 1992 منٛز چھُ وَنان تہٕ أسۍ حظ آے، اہن حظ۔ تہٕ کِتھ پٲٹھۍ سَپٕز تُہٕنٛدِس گَرَس منٛز تُہٕنٛز پَرؤرِش؟ اَصٕل کَتھ حظ چھِ، میٛانہِ ماجہِ چھُنہٕ اوسمُت گۄڈٕنٮ۪تھٕے اولاد دِوان اللہ تعالیٰ کینٛہہ، پَتہٕ حظ چھِ گٔمٕژ فقیٖری خۄدایَس نِش، أکِس تٔمِس اوس ناو قٲدِر بٹ حظ، شُلہِ پوٗر اوس سُہ روزان حظ۔ شُلہِ پوٗرِ۔ اہن حظ۔ پَتہٕ حظ چھِ تٔمۍ تٔمِس کینٛہہ تبرُکات دیُتمُت تہٕ پَتہٕ حظ چھُس بہٕ تولُد سَپدُمُت أتھۍ حظ سویبُکَس منٛز۔ اہن حظ۔ پَتہٕ حظ اوسُس بہٕ، اوس نہٕ سٲنِس گرس منٛز اوس نہٕ بچہِ کینٛہہ، مےٚ اوس تھوڑا خانہٕ ماجرٕے، بٕڈبب سُنٛد تہِ، نانہِ ہُنٛد تہِ، پیٚترن ہُنٛد تہِ، مٲلِس ماجہِ ہُنٛد تہِ۔ تہٕ پتہٕ حظ ترٛووُس بہٕ لۄکچہِ ایجہِ منٛز یہِ سکوٗل۔ تہٕ اگر أسۍ تُہٕنٛز کتھ کرو زِ کٔژ بٲے بارٕنۍ ٲسِو تُہۍ یا بیٚنہِ کٔژ آسہٕ اَسہِ؟ تَمہِ ساتہٕ حظ اوسُس بہٕ کُنُے زوٚن، پتہٕ حظ زایہِ تَمہِ پتہٕ مےٚ بیٚنہِ اکھ، بیٚیہِ حظ زایہِ بٲے زٕ۔ تہٕ بابہٕ صٲبس کیٛاہ چھُ تۄہہِ ناو؟ محمد سلطان میٖر حظ۔ محمد سلطان میٖر۔ پانس چھُ ناو فقیٖر محمد امتیاز میٖر۔ اہن حظ۔ میٖر امتیاز صٲب۔ اہن حظ۔ تہٕ امتیاز صٲب، اَسہِ ؤنۍ تو تُہۍ، ییٚمہِ ساتہٕ پَتہٕ تُہۍ سکوٗل ترٛٲیہاو، تہٕ کَتھ سکوٗلَس منٛز ترٛٲیہاو تُہۍ؟ بہٕ حظ ترٛووُس أتی حظ، تَمہِ پَتہٕ حظ اوس مےٚ پیٚتٕر بوے زامُت، أسۍ حظ ترٛٲیِکھ دۄنوَے یَتھ سکوٗلَس حظ، شاہیٖن سکوٗل اسلامیہ اوس وَنان حظ تَتھ۔ ییٚتہِ سویگُپسٕے منٛز؟ اہن حظ، سُہ حظ اوس أتی جامعس نزدیٖکٕے، تَتھ اوس وَنان شاہیٖن اسلامیہ پبلِک سکوٗل حظ۔ پَتہٕ حظ ترٛووُس بہٕ اَتہِ کینٛژَس ٹایمَس حظ، پَتہٕ حظ کھوٚت مےٚ اَکہِ دۄہ تَپھ حظ۔ سکوٗلَس منٛز؟ اہن حظ، پَتہٕ حظ سوٗزُس بہٕ گَرٕ تہٕ أتھۍ منٛز حظ گوٚو مےٚ ٹایفایڈ تہٕ بہٕ حظ اوسُس روٗدُس 21 دۄہَن بٮ۪مار حظ۔ 21 دۄہ حظ گوٚو کینٛہہ ٹایم، 4 حظ بجے، مےٚ حظ ووٚن گرِکٮ۪ن، "مےٚ دِیِو بَتہٕ، اَنہِ گوٚٹ گوٚو۔" دوٚپُکھ، "کیٛازِ، ژےٚ کَتہِ چھِ بَتہٕ، اَنہِ گوٚٹ گوٚو؟" مگر یورٕ حظ چھُس بہٕ تاپھ محسوٗس کران۔ مگر پَتہٕ ییٚلہِ مےٚ گرِکیو نظر دِژ تہٕ أچھَن کُن تہٕ اَتہِ حظ اوس مےٚ یِم بینٲیی گٔمٕژ حظ۔ مطلب، تۄہہِ اوسوٕ تَپھ واریاہ کھوٚتمُت؟ اہن حظ، آ۔ تہٕ تَمہِ کہِ زورٕ گٔیو تۄہہِ بینٲیی؟ اہن حظ، آ۔ تہٕ ییٚمہِ ساتہٕ تہٕ سکوٗلَس منٛز کٔژمہِ جمٲژ اوسوٕ تُہۍ اَمہِ ساتہٕ پَران؟ تَمہِ ساتہٕ حظ اوسُس بہٕ فٔسٹَس پَران حظ۔ فٔسٹَس؟ اہن حظ۔ تہٕ اَکھ ژٕ پَتہٕ ییٚمہِ ساتہٕ ژےٚ ووٚن، دوٚپُکھ، ژےٚ ہسا گٔے گاش، اہن حظ۔ أچھَن ہسا گٔے ژےٚ گاش۔ اہن حظ۔ اَمہِ پَتہٕ کیٛاہ کوٚر؟ اَمہِ پَتہٕ حظ اوسُس بہٕ پَتہٕ، گَرِکۍ تہِ حظ گٔے تھوڑا، ٲسۍ تِم نِوان مےٚ أکِس فقیٖرِ خۄدایَس نِش، أکِس بیٚکِس نِش تہِ۔ ڈاکٹری علاج کرنووُکھ نا؟ اہن حظ، آ۔ ڈاکٹرن نِش تہِ ٲسۍ مےٚ نِوان، ڈاکٹر بشارت احمد یُس ہیڈوٕنۍ اوس حظ، ڈاکٹر بشیٖر حظ۔ تَتہِ تور تہِ حظ نیوٗس بہٕ، ڈاکٹر طاہر خان ہاسپِٹل چھُ، تَتہِ تہِ کوٚرُکھ مےٚ سیٖزر حظ۔ تہٕ یعنی آپریشن کوٚرہو؟ اہن حظ۔ اہن حظ۔ تٔمۍ حظ دوٚپ، "لینس ترٛاوو"، پَتہٕ حظ ووٚن تٔمۍ، "لینس ترٛٲوِتھ ژےٚ آیہِ نہٕ اَتھ لینس کِہیٖنۍ حظ۔" مطلب، لینس ترٛووہا تۄہہِ؟ نہ حظ، دوٚپُکھ، "لینسَس وٲژ نہٕ اَتھ جاے حظ کینٛہہ۔" اچھا، اچھا۔ اَتھ دوٚپُکھ، نہ، سۄ پُزِشن یی چھَنہٕ اَتھ۔ اہن حظ، أچھ حظ، پَتہٕ حظ ووٚن ڈاکٹر بشیٖر۔ تۄہہِ گوٚو دۄنوٕنی أچھَن گاش؟ دوٚپُن، "ژےٚ حظ چھے گٔمژٕ گاش چِراغ کَٹ، ژےٚ چھُے دیُتمُت دوا تٔمۍ تیز۔" اچھا، ڈاکٹر صٲبَن، ییٚمہِ ساتہٕ تۄہہِ تَپھ چھُ اوسمُت، تۄہہِ چھُو کھیوٚمُت دوا، سُہ چھُ تیز گوٚمُت حظ۔ اچھا۔ تَمہِ سۭتۍ چھو تۄہہِ گٔمژٕ گاش چہِ وین حظ کَٹ۔ یہِ اوسا کانٛہہ یہِ میڈیکل اسسٹنٹ کِنہٕ یہِ اوس تۄہہِ ڈاکٹر ییٚمۍ تۄہہِ یہِ دوا دیُتنو؟ سُہ حظ اوس ڈاکٹرٕے حظ اوس، مطلب، MBBS doctor اوسا؟ نہ حظ، سُہ حظ اوس یہِ میڈیکل اسسٹنٹ۔ میڈیکل اسسٹنٹ حظ اوس۔ اچھا، گوٚو تٔمۍ دیُتنو تۄہہِ دوا غلط تہٕ ییٚمہِ سۭتۍ تۄہہِ أچھَن پَتہٕ بینٲیی گٔے۔ بینٲیی گٔے۔ تَمہِ پَتہٕ؟ تَمہِ پَتہٕ حظ اوسُس بہٕ پَتہٕ پنٛنِس پِتٕر بٲیِس سۭتۍ گژھان تھَپھ کٔرِتھ سکوٗل، تہٕ بیٚیہِ حظ ہیوٚچھ مےٚ تٔمِس سۭتۍ حظ پَکُن۔ مطلب، اچھا۔ اہن حظ۔ تَمہِ ساتہٕ کیٛاہ ٲس تۄہہِ ایج؟ تَمہِ ساتہٕ حظ آسہٕ حظ بہٕ تقریٖباً حظ 7-8 وُہُر آسہٕ ہا بہٕ۔ اچھا، 7-8 وُہُر ٲسِو تُہۍ، اہن حظ۔ پَتہٕ حظ گٔے کٲم حظ، پَتہٕ حظ اوسُس بہٕ یِتھَے بٮ۪مار کۭتِس کالَس روٗدِو تُہۍ؟ بٮ۪مار حظ روٗدُس بہٕ یِمنٕے 21 دۄہَن حظ، یِمَن دۄہَن مےٚ تَپھ۔ 21 دۄہَن روٗدُکھ ژٕ بٮ۪مار؟ اہن حظ، یِمَن دۄہَن مےٚ تَپھ کھوٚت حظ۔ صحیح۔ تَتھ حظ ووت پَتہٕ ڈاکٹر بشیٖرَن، دوٚپُن تٔمِس اوس دیُن 500 mg بجایہِ 250 mg۔ أمۍ چھُ دیُتمُت 1000 mg، اَمہِ سۭتۍ دوا گاشہِ رَگ کَٹ چھِ گٔمٕژ۔ صحیح، صحیح، صحیح۔ تہٕ اَمہِ پَتہٕ گوٚو تۄہہِ، یہِ ہسا یہِ، یُس زَن یہِ گاش چھُ، اَمہِ نِش گوٚو تُہۍ محروٗم۔ اہن حظ۔ أچھ گاش نِش۔ اہن حظ۔ تہٕ تَمہِ پَتہٕ روٗدِو تُہۍ سکوٗل گژھان؟ سکوٗل حظ روٗدُس بہٕ گژھان۔ پَتہٕ حظ ٲس مےٚ نانۍ، یہِ ٲس مےٚ أکہِ فقیٖرِ خۄدایہِ نِش کٲنٛسہِ کٲنٛسہِ نِش یِوان حظ۔ مےٚ حظ روٗد اَمیُک شوق۔ نہ، مےٚ وَن تہٕ ژٕ امتیاز صٲب، ییٚمہِ ساتہٕ تُہۍ سکوٗل گژھان، چوٗنٛکہِ اَتہِ ٲس پٮ۪وان کینٛہہ کٲم سکوٗلَس منٛز ٲسۍ دِوان، اُستاد ٲسۍ دِوان تۄہہِ لیکچَر یا تِم ٲسۍ تۄہہِ سوال ہاوان یا تِم ٲسۍ دِوان تۄہہِ صُبحَس أنۍزیو تُہۍ یاد کٔرِتھ یا مَشٕق ٲس آسان لیکھٕنۍ، تہٕ تُہۍ کِتھ پٲٹھۍ ٲسِو لیکھِتھ ہٮ۪کان؟ یَپٲرۍ اوس نہٕ تۄہہِ أچھ گاشٕے۔ اَسہِ حظ ٲسۍ تَتہِ کینٛہہ ٹیٖچَر، أکِس حظ اوس ناو وَڑوَنُک خالہٕ صٲب حظ، بیٚیہِ حظ اوس اَسہِ پرنسپل ڈار صٲب حظ۔ سُہ حظ اوس گۄتپوٗرِ غلام رسول ڈار صٲب۔ تٔمۍ حظ کٔر مےٚ واریاہ، مطلب، ہٮ۪مت، تٔمۍ حظ دوٚپ، "ژٕ پَر۔" اچھا۔ بہٕ حظ اوسُس پَتہٕ بوزان، پَتہٕ اوس مےٚ سُہ وَنان۔ مگر لیکھِتھ اوسُکھ نہٕ ہٮ۪کان کینٛہہ؟ لیکھِتھ نہ حظ کینٛہہ۔ صُبحَس اوسُس بہٕ پَتہٕ بوزناوان حظ۔ یہِ ہُمَن بَچَن کٲم ٲس آسان حظ، تِم ٲسۍ ہاوان پَنٕنۍ کٲم حظ، بہٕ حظ اوسُس تی بوزناوان حظ۔ اچھا، ژٕ اوسُکھ زبٲنی بوزناوان؟ اہن حظ۔ اچھا۔ تہٕ ژےٚ ٲسی پٮ۪وان تیٚلہِ محنت تہِ زبردست اَمہِ خٲطرٕ کَرٕنۍ؟ نہ حظ، یہِ حظ اوس اللہ تعالیٰ سُنٛد مےٚ پَتہٕ سُہ ذہنی دیُتمُت اَمہِ آیہِ، تہٕ بہٕ اوسُس یہِ مطلب، یادداشت اوس تۄہہِ یادداشت زبردست۔ اوس مےٚ حظ۔ تۄہہِ اوسوٕ خۄدا صٲبُن تیٚلہِ دیُتمُت۔ اہن حظ۔ تہٕ یہِ کِتھ پٲٹھۍ روٗدُکھ ژٕ پَکان؟ پَکان حظ۔ تہٕ کٔژمہِ جمٲژ تام پوٚروٕ پَتہٕ تۄہہِ؟ پَتہٕ حظ اوسُس اچھا، وۄنۍ اوس تۄہہِ ایٚگزام آسان دیُن، تہٕ تُہۍ کِتھ پٲٹھۍ ٲسِو ایٚگزام دِوان؟ ایٚگزامَس منٛز حظ اوسُس بہٕ بوزناوان حظ یہِ پیپر، مےٚ حظ اوس سُہ وَنان سوال، بہٕ حظ اوسُس مطلب، یِم زَن تہٕ ایٚگزامَس منٛز پیپر اوس، پَتہٕ اوس تۄہہِ سُہ وَنان نوٚم سوال، تہٕ بہٕ حظ اوسُس تۄہہِ جواب دِوان حظ۔ تۄہہِ آسیو میتھمیٹِکس سوال، میتھمیٹِکس سوال آسیو، حِسابُک سوال آسیو، تہٕ تَتھ کِتھ پٲٹھۍ ٲسِو تُہۍ جواب دِوان؟ تِم حظ ٲسۍ مےٚ وَنان یِتھ پٲٹھۍ، وَن حظ 4 تہٕ 3 کوٗتاہ گوٚو؟ بہٕ حظ اوسُس وَنان یہِ گوٚو 7۔ اچھا۔ اہن حظ، یہِ کوٗتاہ گوٚو؟ بہٕ حظ اوسُس وَنان حظ۔ اچھا، اچھا، اچھا۔ تہٕ وۄنۍ زَن آسہِ ہے یہِ حظ یہِ تھیوری آسہِ ہے، لیکھٕنۍ آسہِ ہے سوال میتھمیٹِکس، تَتھ کیٛاہ اوسُو کَران؟ بہٕ حظ اوسُس یِتھَے کٔنۍ زبٲنی ٲسۍ مےٚ تِم گَرِ زیادٕ کَران حظ پَرؤرِش حظ۔ اچھا۔ تہٕ وۄنۍ تہِ حظ کٔر مےٚ تھوڑا ہٮ۪مَتھ، محنت ہِش تہٕ تہٕ مطلب، گَرَس منٛز اوسوا تۄہہِ کانٛہہ، مطلب، ییٚمہِ ساتہٕ تُہۍ سکوٗلَس منٛز کٲم ٲسِو تھاوان، پَتہٕ اوس آسان تۄہہِ ہوم ؤرٕک کَرٕنۍ گَرِ، تہٕ تۄہہِ اوسوا کانٛہہ اُستادا گَرَس اَندَر یُس تہِ پَتہٕ یہِ تعلیٖم اوسُے کَران تہٕ پَتہٕ اوسُکھ ژٕ یاد تھاوان؟ نہ حظ، اَسہِ حظ اوس نہٕ گَرِ تعلیٖم۔ گوٚو یہِ سکوٗلَس منٛز ژےٚ وَنان ٲسِتھ، ژٕ اوسُکھ أتھۍ نَس رَٹان یاد؟ اہن حظ۔ تہٕ پَتہٕ ییٚمہِ ساتہٕ گَرٕ اوسُکھ یِوان، تَمہِ ساتہٕ کیٛاہ اوسُکھ پَتہٕ کَران؟ گَرِ حظ اوسُس بہٕ پَتہٕ، ٲسۍ مےٚ یِم پَنٕنۍ یِم لٔڑکہٕ یِوان حظ، تِم تہِ ٲسۍ اَٹھکَل روزان أتھۍ سۭتۍ؟ أتھۍ کُن حظ۔ پَتہٕ حظ ٲسۍ یِم لٔڑکہٕ نِوان مےٚ پانَس سۭتۍ حظ۔ اچھا۔ 4 بجہِ اوسُس بہٕ یِوان یِمنٕے سۭتۍ، پَتہٕ ٲسۍ مےٚ نِوان یِم تھپھ کٔرِتھ حظ۔ ہُپٲرۍ یَپٲرۍ اوسُس بہٕ پھِروان یِم، بہٕ اوسُس پَتہٕ یِمنٕے سۭتۍ حظ چکر آسان دۄہَس، مطلب 4 بجہِ پَتھ کُن حظ۔ بیوٗٹھُس نہٕ حظ بہٕ گَرِ کینٛہہ۔ اچھا، اچھا۔ اہن حظ۔ تہٕ کٔژمہِ جمٲژ تام پوٚروٕ تۄہہِ پَتہٕ؟ اَتہِ حظ پوٚر مےٚ ژوٗرمہِ پوٗنٛژمہِ تام حظ۔ بَس پوٗنٛژمہِ تام؟ اہن حظ، پَتہٕ حظ اوس گژھُن بیٚکِس سکوٗلَس، تور نہ حظ گوس نہٕ بہٕ پَتہٕ حظ کینٛہہ۔ اگر أسۍ تُہنٛدِ گرٕچ کتھ کرو، تہٕ گرُک ماحول کیٛاہ اوس تۄہہِ؟ سون ماحول حظ اوس زٔمیٖندار ماحول حظ۔ اچھا، زٔمیٖندٲری ٲسِو تُہۍ، اہن حظ۔ زٔمیٖندٲری۔ تہٕ ژےٚ ما ٲسی ونان، وۄتھ زٔمیٖندٲری کرٕنۍ چھِ، گۄڈٕ ژےٚ کتہِ ونان ہے؟ نہ حظ۔ اچھا، اچھا۔ تہٕ ییٚمہِ ساتہٕ تۄہہِ پٲنٛژمہِ جمٲژ تۄہہِ پوٚروٕ، تہٕ پتہٕ کِتھ پٲٹھۍ گوٚو تۄہہِ شٲعری منٛز؟ چوٗنٛکہِ اکھ شٲعر، تُہۍ چھِو اکھ شٲعری کران، تُہۍ چھِو پانس لیکھان ناو فقیٖر میٖر محمد امتیاز۔ اہن حظ۔ تہٕ امتیاز صٲب، یہِ شٲعری کرنُک شوق کِتھ پٲٹھۍ وۄتلیو تۄہہِ؟ اتھ حظ چھُ واقعہ اکھ گوٚمُت۔ مےٚ حظ اوس، ییٚلہِ حظ مےٚ لایٹ گٔے، پتہٕ حظ اوس مےٚ پنٕنۍ نانۍ یا موج، یِم ٲسۍ مےٚ نِوان فقیٖرِ خۄدایہِ نِش کٲنٛسہِ کٲنٛسہِ نِش حظ۔ اچھا، اچھا۔ ییٚمِس حظ گژھِ اللہ تعالیٰ بیٚیہِ واپس یہِ عنایت۔ یِمن لایٹ گوٚژھُس بیٚیہِ یِن، یہِ گاش گوٚژھُس بیٚیہِ واپس یُن۔ مےٚ حظ اوس شوق بڑان حظ۔ اچھا۔ پتہٕ حظ گوٚو اَکہِ دۄہ اکھ کیفیت اکھ حظ، مےٚ حظ چھُ سنٛگمہٕ ماتامال، یِمو حظ کھول دعوتس حفظ صٲبس ارگامُک، یُس حظ لال صٲبُن لڑکہٕ چھُ حظ۔ بہٕ حظ ووتُس اور، یہِ حظ، أمۍ حظ نیوٗس بہٕ پِتٕر بٕڈِ ببن پانس سۭتۍ، أمۍ حظ ووٚن أمِس یِتھ پٲٹھۍ، أمِس آسہِ بچس أچھن پرابلم، أمِس حظ گژھِ یِنۍ لایٹ۔ راتس حظ چھُس یعنی فقیٖرِ خۄداہس ووٚن۔ اہن حظ، آ۔ یہِ میون فقیٖرِ خۄدا اعلیٰ حضرت حظ ووٚتھ، أسۍ حظ تٔرۍ، دوٚپُن، "وۄتھ سا گوٚبرا اَپور۔" أمۍ حظ توٚرُس بہٕ اَپور، دوٚپُن، "وَن سا کیٛاہ گژھی؟" مےٚ حظ چھُ شوق یِتھ پٲٹھۍ گوٚمُت، بہٕ حظ گژھٕ کینٛہہ نَتہٕ کینٛہہ حٲصِل کَرُن۔ بہٕ حظ اوسُس تَمہِ دۄہ لۄکچہِ ایجہِ ہُنٛد حظ۔ دوٚپُن، "کینٛہہ چھُنہٕ۔" اَمہِ ساتہٕ کیٛاہ ایج اوسوٕ تۄہہِ؟ اَمہِ ساتہٕ حظ آسہٕ ہا بہٕ 10-11 وُہُر۔ اچھا، 10-11 وُہُر۔ أمۍ حظ دِژ مےٚ کینٛہہ۔ موج ٲسٕے ژےٚ سۭتۍ؟ اہن حظ۔ بیٚیہِ حظ اوس مےٚ پِتٕر بٕڈِ بب حظ، یعنی ماجہِ ہُنٛد پِتٕر حظ۔ اچھا، اچھا۔ یہِ حظ اوس اِہِنٛدے گرِ حظ۔ پتہٕ حظ دِژ مےٚ أمۍ کُنہِ حرفٕچ زان حظ، بہٕ حظ روٗدُس أتھۍ سۭتۍ حظ۔ اَتھ سۭتۍ حظ اوسُس بہٕ پکان تہٕ مےٚ حظ ووٚن پتہٕ گرِکٮ۪ن، یِتھَے کٔنۍ حظ بہٕ اوسُس گرِ دٔلیٖل، دوٚپُکھ، امتیاز صٲب حظ، ییٚلہِ أسۍ أمۍ سٕنٛدِ ماجہِ اوس نہٕ بچہِ اولادہ سوزان اللہ تعالیٰ کینٛہہ، پتہٕ حظ گٔے أسۍ شُلہِ پوٗر، قٲدِر بٹ نور۔ ییٚلہِ حظ یہِ تور چھِ گٔمٕژ تہٕ تٔمۍ چھُ مےٚ دیُتمُت کینٛہہ توٚبرُک اَتھ تہٕ بہٕ چھُس گوٚمُت حظ، ڈَب لوٚگمُت حظ۔ پَتہٕ حظ چھُ اَکھ فقیٖرِ خۄدا آمُت، گَرِکٮ۪ن ہُنٛد وَنُن چھُ، سُہ آو، سُہ ژاو اَسہِ آنٛگنَس منٛز حظ۔ اَسہِ چھُ اوسمُت لۄکُٹ پَہر ہنا بَنٲیِتھ، سُہ چھُ ژامُت اوٚتُے، أمۍ چھُ ووٚنمُت یِمَن، "امتیاز صٲب چھُ یِنہٕ وول۔ امتیاز صٲب چھُ یِنہٕ وول، مےٚ دِیِو سا توٚملہٕ شوٚپ۔" أمۍ حظ چھُ یہِ توٚملہٕ شوٚپ روٚٹمُت، أمۍ حظ چھُ چھُکرومُت یہِ دٔچھِنۍ تہِ تہٕ کھووُر تہِ حظ۔ صحیح۔ یہِ حظ چھُ میٛانٮ۪ن گَرِکٮ۪ن ہُنٛد وَنُن حظ۔ اہن حظ۔ تہٕ دوٚپُکھ، اَسہِ حظ ییٚلہِ أمِس اَسہِ یہِ توٚملہٕ شوٚپ دیُت، أمۍ حظ دیُت أمۍ کینٛہہ نابَت رَژھ، یہِ ترٛوو أمۍ میانہِ ماجہِ حظ ٲسَس منٛز۔ اچھا۔ دوٚپُس، "امتیاز صٲب چھُ یِنہٕ وول۔" اچھا۔ فقیٖر میٖر امتیاز۔ وُنہِ اوسوٕ نہٕ تُہۍ بظٲہِر آمٕتۍ کِہیٖنۍ؟ نہ حظ، بظٲہِر اوسُس نہٕ بہٕ اَمہِ دۄہ آمُت حظ کینٛہہ، چھِ میانٮ۪ن گرِکٮ۪ن ہُنٛد وَنُن، بہٕ چھُس آمُت اَمہِ دۄہ یہِ ڈَمپ حظ۔ اچھا، بِلکُل صحیح۔ آ، پَتہٕ حظ چھُ گوٚمُت یہِ، میٲنۍ موج چھِ گٔمٕژ پَتہٕ اور حظ، میون بٕڈِبَب عبدالعزیز خان، ماجہِ بٕڈِبَب اوس مےٚ سنٛگمُک حظ۔ سُہ چھُ گوٚمُت شوٗلِپوٗر، تٔمۍ سُنٛد وَنُن حظ چھُ، تٔمۍ دوٚپ، امتیاز صٲبَس اوس مےٚ تھوٚومُت ناو مۄختار صٲب، سُہ نیوٗکھ وۄنۍ۔ وۄنۍ روٗد نہٕ سُہ سون، سُہ روٚٹ فقیٖرِ خۄدایَن تہٕ سُہ واتہِ، تٔمِس نِش واتہِ پانَے امانت حظ۔ پَتہٕ حظ ییٚلہِ مےٚ لایٹ گٔے تہٕ پَتہٕ حظ یہِ حَبہٕ صٲب ییٚلہِ سنٛگم ووت تہٕ أمۍ حظ دِژ مےٚ کینٛہہ حرفٕچ زان تہٕ بہٕ حظ روٗدُس نہٕ پَتہٕ گَرِ حظ کینٛہہ۔ واریاہَس ٹایمَس اوسُس بہٕ نٮ۪بَر حظ۔ نٮ۪بر کَتھ جایہِ ٲسِو؟ بہٕ حظ اوسُس وَڑوَن ییٚتی دوٗر، تٔمِس چھُ ناو غلام محمد شیخ حظ۔ ہے، تٔتی گَرِ ٲسِو تُہۍ؟ اَہَن حظ۔ اَتہِ حظ گٔے مےٚ کیفیت اَکھ، مےٚ حظ دوٚپ بہٕ گژھٕ اَرگام أمِس پنٛنِس پیٖرِ کٲمِلَس نِش حظ۔ صحیح۔ بہٕ حظ کھوٚتُس اَرگام حظ، بہٕ حظ ووتُس بَٹہٕ مالہِ، بہٕ حظ کھوٚتُس اَدلہِ بدل گاڑِ حظ۔ أچھَن ہِنٛدِ بینٲیی وجہ سۭتۍ کھوٚتُس، کَم آسنہٕ سۭتۍ کھوٚتُس بہٕ لولاب گاڑِ حظ۔ یُتھُے حظ بہٕ لولاب گاڑِ کھوٚتُس حظ، بہٕ حظ ووتُس تور، تَتہِ حظ اوس نہٕ یعنی ژٕ ووتُکھ لولاب؟ اَہَن حظ، تَتہِ حظ دیُت نہٕ مےٚ ڈیرٕ کٲنٛسہِ حظ۔ یَپٲرۍ حظ 4 بجے حظ بَس حظ درٛاے واپَس۔ یہِ کیٛاہ اوس سَنہٕ ییٚمہِ ساتہٕ تُہۍ لولاب گوٚو یہِ؟ یہِ حظ آسہِ ہے 2006، 7 آسہِ حظ۔ صحیح۔ 8 حظ آسہِ، بَس یُتھُے آسہِ حظ۔ بہٕ حظ ووتُس اور، اَتہِ حظ دیُت نہٕ مےٚ ڈیرٕ کہِ وۄنۍ حظ چھُس بہٕ تھوڑا وَدان، مطلب، بہٕ کَتھ علاقَس لوٚگُس، مےٚ حظ آو وَدُن، بہٕ حظ گوٚوُس بۄن۔ بۄن کوٚت گوٚکھ؟ بہٕ حظ گوٚوُس تھوڑا، اوس حظ تَتَتھ پاتھر ہیوٗ، بہٕ ووٚتھُس پاتھرِس گوٚوُس بہٕ بۄن حظ۔ اچھا، اچھا۔ اَتھ حظ لوٚگ مےٚ چوٗنٛکہِ لایٹ ٲسٕے نہٕ کِہیٖنۍ۔ نہ حظ، آ، اَتھ حظ لوٚگ مےٚ کھوٚن۔ لگ بگ کٲشِر پٲٹھۍ لوٚگُے دَب ژےٚ؟ اَہَن حظ، اَتہِ حظ اوس BSF تھوڑا، یِم حظ کوٚر مےٚ ہیلپ۔ مطلب، یِم حظ نیوٗس بہٕ رٔٹِتھ، دوٚپُکھ، "ژٕ کَتہِ چھُکھ روزان؟" مےٚ دوٚپ، "بہٕ چھُس روزان سویبُک۔" یِم حظ ووٚن کینٛژَن نفرَن دیُت ناو، سرکردٕ نفر یِمَن، دوٚپُکھ، "ژےٚ چھے لایٹ برابر، ژٕ واتہٕ نہٕ ڈسٹرکٹ بڈگامہِ پٮ۪ٹھ یَتھ اَندَس کینٛہہ۔ ژٕ چھُکھ کیٛاہ تامَتھ جاسوٗسی پَکناوان۔" بہٕ حظ چھُس یِمَن یہِ سٲرٕے دٔلیٖل وَنان، یِمو نہ حظ مون نہٕ کِہیٖنۍ۔ پَتہٕ حظ تھوٚوُس بہٕ 3 دۄہَن حظ بنٛد۔ 3 دۄہَن حظ ییٚلہِ مےٚ یہِ بوٚڑ افسر آو بیان ہیٚنہِ، مےٚ حظ باسے پننِس فقیٖرِ خۄداے سٕنٛز کَتھ۔ أچھو نہ حظ وُچھ نہٕ مےٚ کینٛہہ۔ پننٮ۪ن فقیٖرِ خۄداے سٕنٛز کَتھ گٔے مےٚ کَنَن حظ۔ صحیح۔ ییٚتہِ حظ مےٚ یہِ کَنَن گٔے تہٕ أمِس حظ ژھُن اللہ تعالیٰ ہَن صلہ رحم دِلَس أمِس افسرس۔ صاحبَس حظ۔ أمۍ حظ اوٚن، اَتہِ حظ اوس سرٛاکہٕ واریُک لانٛگٕرۍ اَکھ یِمَن حظ، سُہ اوس یِمَن شاید حظ لانٛگُر حظ، مگر سُہ حظ اوس کٲشُر۔ تٔمۍ حظ کٔر مےٚ سۭتۍ کٲشِر پٲٹھۍ کَتھ، مےٚ ووٚن أمِس سٲرٕے دٔلیٖل حظ۔ صحیح۔ أمِس حظ پھیوٗر پَتہٕ أمِس صاحبَس، أمۍ حظ تُلُس بہٕ صُبحٲے پانَس سۭتۍ تہٕ نیوٗنَس پَتہٕ أکِس جنٛگلَس منٛز۔ اَتہِ حظ اوس فقیٖرِ خۄداے اَکھ جنٛگلَس منٛز بِہِتھ۔ یہِ حظ اوس یِہوٚے جنٛگلہِ گاسہٕ واسہٕ پاکوان سُے چٮ۪وان حظ۔ یہِ حظ چھِ مےٚ وَنان اورَے، "میون گوٚبُر چھا وارَے، ژےٚ چھی مے تھوٚومُت ناو امتیاز صٲب۔" یہِ حظ چھِ مےٚ وَنان اورَے، أمِس چھِ مے تھوٚومُت ناو امتیاز صٲب۔ فقیٖر چھُ وَنان اورَے ژےٚ؟ اَہَن حظ، آ۔ صحیح۔ یہِ حظ چھُ اوسمُت یِہوٚے فقیٖر۔ پَتہٕ حظ کٔر مےٚ أمۍ کینٛہہ تربیت، دوٚپُن، "ژٕ یی زِ بیٚیہِ۔" پَتہٕ حظ ییٚلہِ بہٕ بیٚکِس چکرَس گوٚوُس، پَتہٕ حظ اوس مےٚ أمِس، یُس حظ یہِ فوج اوس حظ، یہِ حظ اوس مےٚ پَتہٕ ہیلپ کران بۄنہٕ پٮ۪ٹھَے۔ صحیح، صحیح۔ أمۍ حظ اوس مےٚ دیُتمُت لیکھِتھ اَکھ چِٹھٕ، سُہ حظ چھِ وُنہِ تہِ موٗجوٗد۔ بہٕ اوسُس یہِ ہاوان بۄنہٕ پٮ۪ٹھَے، مےٚ حظ اوس یہِ برابر توٚتام أمِس فقیٖرِ خۄدایَس تام ہیلپ کران۔ یہِ حظ کوٚر مےٚ دوٚیِم چکر، أمۍ حظ ووٚن اَتہِ، دوٚپ، "وۄنۍ یی زِ نہٕ ژٕ یور کینٛہہ، وۄنۍ گٔژھۍ زِ ژٕ ارگام۔ اچھا۔ وۄنۍ حظ گٔژھۍ زِ ژٕ حبہٕ صٲبَس نِش، ییٚمۍ ژےٚ اَصلی یہِ کَتھ ؤنۍمٕژ چھے۔" پَتہٕ حظ گوٚوُس بہٕ ارگام تہٕ وٕنکیٚس حظ چھِ مےٚ تٔمۍ سٕنٛزٕے رہبری حظ۔ تہٕ وٕنکیٚنَس چھُ، تہٕ ییٚمہِ ساتہٕ تُہۍ یِم شعر لیکھان چھُو، اہن حظ۔ تہٕ کُس شعر ووٚتھ تھَنہٕ گۄڈٕنیتھ تۄہہِ؟ گۄڈٕنیُک شعر حظ گوٚو مےٚ، بہٕ حظ اوسُس اَمہِ ساتہٕ شاہیٖن سکوٗلَس پَران، تَمہِ ساتہٕ اوسُس بہٕ یِتھَے کٔنۍ تھپھ کٔرِتھٕے گژھان حظ۔ یعنی بَچہٕ اوسُکھ تَمہِ ساتہٕ؟ بَچہٕ حظ۔ اَتہِ حظ ٲسۍ پَرناوان اَسہِ اِسلامیہ اَکھ، یہِ سۄ حظ ٲس میڈم اَکھ، سۄ حظ ٲس پَرناوان اَسہِ اِسلامیات۔ یعنی اِسلامیات ٲسٕو پَرناوان، اہن حظ۔ اَتھ منٛز حظ پوٚر أمۍ اَکھ واقعہ اَکھ، مےٚ حظ گوٚو یہِ بَڑٕ دِلَس حظ سٔنِتھ۔ صحیح۔ کیٛازِ مےٚ اوس، ہُمن اوس پٮ۪وان بورڈَس کُن تہِ وٕچھُن، مےٚ حظ اوس روزان صرف دٮ۪ماغ أمۍ سٕنٛزِ کَتھِ کُن حظ۔ اچھا، چون اٹینشن اوس اُکنُے روزان، أمۍ سٕنٛزِ میڈمہِ کُن۔ اہن حظ، آ۔ أمۍ حظ ووٚن واقعہ اَکھ، پَتہٕ حظ لیوٗکھ مےٚ گۄڈٕنیُک شعر اَکھ، "چھُکھ ژٕ شوٗبان منٛزٕ مارکن گاشہِ تارُک یا محمد، از اُمیدوارن ہاو دیٖدار یا محمد۔" واہ، واہ، واہ۔ یہِ حظ لیوٗکھ مےٚ گۄڈٕنیتھٕے۔ بہت خوب، بہت خوب۔ تہٕ یہِ حظ ہوو مےٚ پَتہٕ أمۍ سٕے غلام رسول ڈار صٲبَس اوس اَسہِ پرنسپل، تٔمۍ حظ تھوٚو مےٚ کَلَس پٮ۪ٹھ اَتھٕ، مےٚ حظ دوٚپ، "نہ، کیٛاہ تام چھُ۔" أمۍ دیُت مےٚ کَلَس پھَش۔ پَتہٕ حظ اوس حظ کینٛہہ ٹایم گٔژھِتھ حظ سَمکھیو مےٚ فقیٖرِ خۄدا اَکھ، أمِس حظ ووٚن میٲنۍ نفرن أکۍ، أمِس حظ اوس ناو سنٛگمُگ حظ، تٔمۍ دوٚپ، "أمِس دِ کینٛہہ، أمِس کر أمِس بَچَس کینٛہہ رفاقت حظ، ماتامال حظ۔" أمۍ حظ دوٚپ، "اورٕ یہِ چھُ لۄکُٹ، أمۍ ہیٚکہِ نہٕ وُنہِ بانہٕ أنِتھ کِہیٖنۍ حظ۔" بہٕ حظ شۄنٛگُس، مےٚ حظ گوٚو یہِ پننہِ جایہِ مُشکِل، بہٕ چھُس لۄکُٹ، مےٚ کوٚر شاید حظ أکۍ فقیٖرِ خۄدایَن کوٚر جواب۔ بہٕ حظ شۄنٛگُس، نہ حظ، بہٕ حظ گوٚوُس ژیٖرۍ تھوٚد ووٚتھ۔ اَمہِ دۄہ حظ آو مےٚ رہبر ییٚلہِ پیٚیَم دِلسٕے چھٔلِو، اَدٕ پرنٲیِو اللہ تہٕ ہو، جنتس تہٕ جہنمس سٲل کرنٲیِو، اَدٕ پرنٲیِو اللہ تہٕ ہو۔ مےٚ حظ دوٚپ، اَتھ حظ آو مےٚ یہِ کہِ مےٚ حظ زَن حظ ووٚن مےٚ کٔمۍ تام، نہ، اَتھ چھُنہٕ لۄکُٹ تہٕ بوٚڑ کِہیٖنۍ۔ اَتھ چھُنہٕ لۄکُٹ تہٕ بوٚڑ کینٛہہ۔ اقبالَن سُہ اَکھ شعر اَکھ ووٚن اُردو، سُہ حظ اوس مےٚ، سُے حظ پیوٚو مےٚ ذہنَس منٛز یاد، نہ حظ، ییٚلہِ اللہ تعالیٰ سُنٛد کانٛہہ فقیٖرِ خۄدا آسہِ، سُہ تٔمۍ سٕنٛدِس دربارَس منٛز گژھِ نہٕ نا اُمید۔ نا اُمید کینٛہہ حظ۔ صحیح، صحیح۔ چاہے سُہ لۄکُٹ آسہِ، چاہے سُہ بوٚڑ آسہِ، أمۍ سٕنٛدِ نظرِ سۭتۍ حظ چھُ بانہٕ بَڑان۔ تہٕ میٖر امتیاز صٲب، پتہٕ روٗد تُہُنٛد یہِ سلسلہٕ چالوٗ۔ یہِ پتہٕ لوٚگ تۄہہِ سلسلہٕ۔ تہٕ اگر أسۍ تُہنٛدِ کلامٕچ کتھ کرو، تہٕ کوتاہ کلام چھُو تۄہہِ لیوٗکھمُت وٕنیُک تامَتھ؟ مےٚ حظ چھُ لیوٗکھمُت واریاہ کلام۔ اوٚڑ حظ چھُ مےٚ، کینٛہہ طٲلب چھِ مےٚ نِہَل پوٗر سایڈَس، پٹن سایڈَس، اوٚڑ حظ چھُ مےٚ تَتہِ، اوٚڑ حظ چھُ مےٚ کۄلگٲمۍ سایڈَس حظ، کۄلگوم ژَوَل گوم، دَنیو سایڈَس حظ، اوٚڑ حظ چھُ مےٚ پُلوامہِ، تہٕ کینٛہہ حظ چھُ مےٚ قلم بند کوٚرمُت حظ۔ اہن حظ۔ اہن حظ۔ تہٕ اور کیٛاہ چھُو تُہۍ کرنہِ گژھان؟ مطلب، تُہۍ چھِو ژَوَل گامٕچ ذِکِر کران یا نِہَل پوٗرٕچ چھِو تُہۍ ذِکِر کران، اور کیٛاہ کرنہِ چھِو تُہۍ گژھان؟ اوکُن حظ چھِ مےٚ پَنٕنۍ، یِمَن بہٕ کانٛہہ کَتھ چھُس وَنان۔ ہے، طٲلب چھُو تۄہہِ؟ اہن حظ، طٲلب چھِ مےٚ اوکُن حظ۔ اچھا، اچھا۔ تہٕ تُہۍ چھِو پننٮ۪ن طٲلبن نِش گژھان؟ اہن حظ۔ اچھا۔ تہٕ یہِ کلام، لگ بگ کوتاہ کلام آسہِ تۄہہِ لیوٗکھمُت؟ آ، 100 کھنٛڈ حظ آسہِ وٕنکیٚس آسان یَتھ پٮ۪ٹھ حظ توتہِ غزل 10، 20، 25 چھِ مےٚ کٔرمٕتۍ یَتھ پٮ۪ٹھ حظ۔ تہٕ ییٚمہِ ساتہٕ تۄہہِ یہِ کلام وٕنکیٚنَس یِوان چھُو، تۄہہِ چھُو زَن تہِ شعر ییٚمہِ ساتہٕ تھَنہٕ تۄہہِ پٮ۪وان چھُو، تہٕ پَتہٕ چھُو آسان تۄہہِ یہِ لیکھُن، تہٕ تُہۍ کِتھ پٲٹھۍ چھُو لیکھان یہِ شعر؟ ابتدٲیی حالاتن منٛز حظ اوس مےٚ گژھان واریاہ، گوٚو مےٚ سُہ ضایع حظ۔ کیٛازِ اوس یِوان، مےٚ اوس نہٕ تَمہِ ساتہٕ، اوسُس بہٕ ہُتھ پننِسٕے عالمس سۭتۍ۔ تہٕ آز حظ چھِ کینٛہہ کال گوٚو 2014، 15 پٮ۪ٹھ، یہِ حظ یہِ 13 پٮ۪ٹھ حظ۔ کینٛہہ نفر چھِ مےٚ سۭتۍ آسان، مےٚ چھِ آسان میکزِمم ژور پانٛژھ لڑکہٕ سۭتۍ حظ۔ ییٚلہِ یِمن باسان چھِ سون یہِ امتیاز صٲب لوٚگ کُنہِ اَندَس کُن، کُنہِ پَنَس کُن، یِم حظ چھِ پَنُن پَنُن موبایل کَڑان، یِم حظ چھِ رِکاڈِنٛگ کَران۔ مطلب، ییٚمہِ ساتہٕ ژٕ شعر وَنان، یِم چھِ رِکاڈِنٛگ کَران۔ اہن حظ، آ۔ تَلہٕ حظ، تبرُکن بوزنٲوتو اَسہِ زٕ ژور شعر سانٮ۪ن ناظریٖنن۔ مےٚ حظ چھُ یَتَتھ، تٔمۍ سۭتۍ گژھِ اَکھ أمِس ایس کارڈ، یہِ حظ وَنہِ مےٚ تہٕ بہٕ وَنہٕ حظ۔ بِلال صٲب۔ حضرت نبیو لگوے۔ حضرت نبیو لگیو ناوس، آز ییٚتم سالس وندیو جان۔ دیٖدار مےٚ دِتم مجنوٗن خانس، آز ییٚتم سالس وندیو جان۔ صحیح۔ رٲضی ژٕے گوٚکھ۔ رٲضی ژٕے حظ گوٚکھ ژورن یارن۔ بٲطنس تِم چھِ وصلہِ دربار۔ بِلال تہٕ ہلال۔ بِلال تہٕ ہلال، خاص مہمانٕے، آز ییٚتم سالے وندیو جان۔ جزاک اللہ، جزاک اللہ۔ سلیمان تہٕ اویس۔ سلمان تہٕ اویس۔ سلمان تہٕ اویس۔ اہن حظ۔ مُشتاق چھُ رویس۔ عشقہٕ سۭتۍ۔ عشقہٕ سۭتۍ سوٗر تِمن گوٚمُت وجوٗدس۔ اہن حظ۔ وجوٗد ترٛٲوِتھ۔ وجوٗدس ترٛٲوِتھ۔ موجوٗد۔ سجوٗد ترٛٲوِتھ موجوٗد سوٚرُکھ۔ آز ییٚتم سالس وندیو جان۔ صحیح۔ اہن حظ۔ امتیاز صٲب، ییٚمہِ ساتہٕ أسۍ کتھ کرو تُہنٛزِ کلامٕچ، یہِ چھُ صوٗفیانہٕ رنٛگ چھُ اتھ۔ اہن حظ۔ یہِ چھُ صوٗفیانہٕ کلام چھُ یہِ بس۔ اہن حظ۔ تہٕ چوٗنٛکہِ یُس زن تہِ یِم شٲعری ہٕنٛدۍ رموٗز چھِ، اتھ منٛز چھُ ہم قافیہ گژھِ شعر آسُن، یا اتھ گژھِ عروض آسُن، اہن حظ۔ یا اتھ گژھِ تِم اوزان، یِم زن اوزان چھِ شٲعری منٛز آسان، اتھ چھُ سُہ پنٕنۍ اکھ میٖٹر آسان۔ اہن حظ۔ یِم شعر چھُوا تۄہہِ ہٲومٕتۍ پنٕنۍ کٲنٛسہِ؟ تۄہہِ چھُوا کانٛہہ امہِ خٲطرٕ کانٛہہ اُستاد حٲصِل کوٚرمُت، ییٚمِس تۄہہِ پنُن کلام ہوومُت چھُ، تہٕ یہِ چھُ تتھ کہوچہِ پٮ۪ٹھ وُتریومُت، یُس زن تتھ شٲعرو پنُن اتھ کہوٹ تھٲومٕژ چھےٚ؟ کینٛژو بڑیو بڑیو شٲعرو حظ وُچھ یہِ حضرت، تہٕ تِمو حظ ووٚن، یہِ چھُ ٹھیٖک حظ۔ اچھا۔ بیٚیہِ حظ چھِ اصل کتھ حظ چھِ، یُس حظ یہِ صوٗفی شٲعری چھِ، أمِس حظ چھُ پنُن مُقام یِوان پانے حظ۔ یہِ حظ چھُ برابر بنان امہِ جایہِ ہٕنٛز کتھ۔ اتھ نہ حظ چھُنہٕ آسان ژھوٚٹ برونٛہہ کرُن حظ کینٛہہ۔ یہِ حظ چھُ لول، اتھ حظ چھُنہٕ یعنی لولس چھُنہٕ تول کینٛہہ۔ اہن حظ، آ۔ یُس حظ وۄنۍ جدیٖد شٲعری، تَتھ چھُ پٮ۪وان تِمن شیہرُن حظ پننہِ قلمہٕ سۭتۍ، پننہِ پٮ۪نہٕ سۭتۍ، تَتھ چھُ پٮ۪وان تِمن شیہرُن حظ۔ تہٕ تبرُکن بوزنٲیتو سانٮ۪ن ناظریٖنن نعتِ شریٖف نا اکھ، یُس تۄہہِ پانہٕ لیوٗکھمُت چھُو۔ اکھ کینٛہہ بند حظ، بند چھِ مےٚ لیوٗکھمُت حظ چھُم اکھ، تہٕ مگر کینٛہہ بند چھِم اَکہِ اَکہِ حظ یاد۔ دامان مےٚ روٚٹ نبی نازنیٖنس، از ماہ جبیٖنس سانہِ چھی سال۔ دامان مےٚ روٚٹمُت نبی نازنیٖنس، از ماہ جبیٖنس سانہِ چھی سال۔ پیاران مےٚ حظ گوٚو سٮ۪ٹھاہ یژھ کال، از ماہ جبیٖنس سانہِ چھی سال۔ سٮ۪ٹھاہ زبر، سٮ۪ٹھاہ زبر۔ اہن حظ۔ ارشاد، ارشاد۔ الحمدللہ۔ بیٚیہِ زٕ ترٛےٚ بند۔ پیاران ٲسۍ صحابی کبار چٲنِس دیٖدارس۔ جابر تہِ اوس انتظارس، از چھی ماہ جبیٖن سونُے سال۔ أشۍ گوٚو حضرتِ خدیجے، مال جان فدا ژےٚ پتہٕ درٛاے۔ دیُتتھس ژےٚ تھوٚد رتبے، ماجبین یعنی سانہِ چھی سال۔ منٛزٕ ٲسۍ مےٚ کینٛژن ہِنٛدۍ بعد، بہٕ حظ چھُس لیکھان، پتہ چھُنہٕ مےٚ زبٲنۍ روزان حظ یاد کینٛہہ۔ وۄنۍ کیٛازِ اوس مےٚ وۄنۍ تھوڑا آسہِ حظ گوٚمُت حظ 20، 21 تہٕ مگر چھِنہٕ مےٚ روزان پتہٕ زبٲنۍ حظ یاد کینٛہہ حظ۔ تہٕ چوٗنٛکہِ فقیٖر میٖر محمد امتیاز صٲب، تۄہہِ چھُو واریاہ یہِ صوفیانہٕ کلامہٕ لیوٗکھمُت۔ اہن حظ۔ تہٕ اَتھ چھوا تۄہہِ کِتٲبی صوٗرت وُنیُک تامَتھ دِژمٕژ کانٛہہ؟ نہ حظ، وُنہِ چھِنہٕ مےٚ دِژمٕژ سۄ۔ اَتھ کیٛاہ وجہ چھُ وُنہِ؟ وُنہِ حظ چھُ مےٚ پَنُن فقیٖرِ خۄدا، مےٚ دوٚپ سُہ وۄنۍ اِجازت دی سُہ تہٕ بہٕ کَرٕ حظ۔ وُنہِ حظ چھُس بہٕ لیکھان حظ، تٔمۍ دوٚپ، "وُنہِ چھُکھ ژٕ لۄکُٹ، بَناو ژٕ، کیٛاہ چھُ کَرُن، پَتہٕ کَرو۔" کوتاہ کلام چھُو تۄہہِ لیوٗکھمُت؟ وُنکیٚس حظ چھُ مےٚ 100 کھنٛڈ لیوٗکھمُت، کینٛژھا چھِ مےٚ تھٲومٕتۍ یَتھ کاپی پٮ۪ٹھ تہِ لیکھِتھ حظ، تہٕ اوٚڑ حظ چھِ یِمَن باقیَن باقیَن جایَن حظ۔ تہٕ ییٚمہِ ساتہٕ تۄہہِ یہِ شٲعری، ییٚمہِ ساتہٕ تۄہہِ یہِ کٲشِر پٲٹھۍ وٕزٕنۍ چھو یِوان، اہن حظ۔ تہٕ یہِ، اَتھ چھا کانٛہہ ٹایم مُقرر؟ نہ حظ، مےٚ حظ چھُنہٕ ٹایم مُقرر کینٛہہ۔ مےٚ حظ چھِ یِوان کُنہِ تہِ ساتہٕ حظ، 24 گنٹَن منٛز حظ یی مےٚ کُنہِ تہِ ساتہٕ حظ۔ اچھا، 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 اچھا۔ تہٕ تُہۍ چھُوا یہِ ہسا یہِ کوتاہ تَمہِ ساتہٕ کۭتیٛاہ شعر چھِو تُہۍ لیکھان؟ بس۔ پوٗرٕ تُہۍ لیکھان اَکھ؟ اہن حظ، مےٚ چھِ یِوان اَکھ غزل حظ چھِ مےٚ یِوان۔ پوٗرٕ غزل، اہن حظ۔ پوٗرٕ۔ اچھا۔ تہٕ یۄس تۄہہِ تازٕ پَہن، یۄس نا تۄہہِ تازٕ تازَے لیٚچھمٕژ، یۄس تۄہہِ تازٕ تازَے آمٕژ چھو، سانٮ۪ن ناظریٖنَن بوٗزتو تَمہِ منٛز بوٗزتو تُہۍ تبرُکن کینٛژھا۔ کلمے پوٚرُم تہٕ کلمے سوٚرُم، کلمے بنووُم پنُن پان۔ کلمے ہنہِ ہنہِ مویس توٚرُم، ادٕ لل بہٕ وٲژٕس لامکان۔ جانان بہہ دیوان گٔیس چانہِ خیالے، چانہِ خیالے۔ جانان بہہ دیوان گٔیس نبیا چانہِ خیالے، چانہِ خیالے۔ ننہِ وان ونتم کیازِ روٗد، ترٛاو ملالے، ترٛاو ملالے۔ جانان بہہ دیوان گٔیس چانہِ خیالے، چانہِ خیالے۔ ژونتَے پھٔجِس مس وال باسس ژھایہِ کَنٮ۪ن تل۔ ژونتَے پھٔجِس مس وال باسس ژھایہِ کَنٮ۪ن تل۔ آوازِ بُلبُل گوم ہا گوشن، پیوم اِشکالے، پیوم اِشکالے۔ جانان بہہ دیوان گٔیس چانہِ خیالے، چانہِ خیالے۔ ننہِ وان ونتم کیازِ روٗد، ترٛاو ملالے، ترٛاو ملالے۔ نَے روزِ حُسن، نَے روزِ ظُلم، نَے روزِ غم۔ نَے روزِ حُسن، نَے ظُلم، نَے زُلفے خم۔ ادٕ روزِ باقٕے پوٗرٕ عشقٕچ زِندٕے مثالے، زِندٕے مثالے۔ جانان بہہ دیوان گٔیس چانہِ خیالے، چانہِ خیالے۔ بہہ لال ارگامۍ لول والٮ۪ن حالِ دِل باوان۔ بہہ لال ارگامۍ لول والٮ۪ن حالِ دِل باوان۔ دود عشقُن یار پیوم، گوم یژ کالے، پیوم یژ کالے۔ جانان بہہ دیوان گٔیس چانہِ خیالے، چانہِ خیالے۔ بہہ لال ارگامۍ لول والٮ۪ن حالِ دِل باوان۔ چھُم دود عشقُن اللہ دِلا، پانہٕ سرٕے کرناونہِ اللہ۔ یہِ زیان چھُ تاوَن سورُے گژھِ فان، پانہٕ سرٕے کرناونہِ اللہ۔ دُنیا چھُ تاوَن سورُے گژھِ فان، پانہٕ سرٕے کرناونہِ اللہ۔ دیدن چھُ عاشقس واللہ باللہ، پانہٕ سرٕے کر اللہ، پانہٕ سرٕے کرناونہِ اللہ۔ اول یُس گژھِ رہبرس، اول یُس گژھِ رہبرس، دم دم سیرس کرس محرم، دم دم سیرس کرس محرم۔ یا شرف ان اللہ، پانہٕ سر کرناونہِ اللہ۔ دُنیا چھُ تاوَن سورُے گژھِ فان، پانہٕ سرٕے کرناونہِ اللہ، پانہٕ سرٕے کرناونہِ اللہ۔ عاشقس چھِ دیدن واللہ باللہ، پانہٕ سرٕے کرناونہِ اللہ، پانہٕ سرٕے کرناونہِ اللہ۔ جہالت دوٗر کر پننِس پانس، جہالت دوٗر کر پننِس پانس، سۭتۍ گٔنڈِتھ روز یکسانس، سۭتۍ گٔنڈِتھ روز یکسانس۔ یہِ چھُے نا ہنا پانہٕ سر کرناونہِ اللہ۔ یُس گوٚو فنا سُے چھُ فنا، پانہٕ سر کرناونہِ اللہ۔ دُنیا چھُ تاوَن سورُے گژھِ فان، پانہٕ سرٕے کرناونہِ اللہ۔ ہو ہو سۭتٮ۪ن ذِکر یُس کرے، ہو ہو سۭتٮ۪ن ذِکر یُس کرے، سُے اَنہِ لہ مُقام گٔژھِتھ پَیے، سُے اَنہِ لہ مُقام گٔژھِتھ پَیے۔ چونی واللہ باللہ، پانہٕ سرٕے کرناونہِ اللہ۔ دِلبرس پتھ کر حال دِلا، پانہٕ سرٕے کرناونہِ اللہ۔ دُنیا چھُ تاوَن سورُے گژھِ فان، پانہٕ سرٕے کرناونہِ اللہ۔ میٖر امتیازن ووٚن پیٖرن، میٖر امتیازس ووٚن پیٖرن، سِر سان للناو اللہ، سِر سان للناو اللہ۔ غم دی شہبان شاہ تریوان، پانہٕ سر کرناونہِ اللہ۔ شہبان سر کر شہبان، پانہٕ سر کرناونہِ اللہ۔ چوٗنٛکہِ پانہٕ چھُو نہٕ تُہۍ لیکھان یہِ کِہیٖنۍ۔ نہ حظ، پانہٕ۔ یہِ چھُ پٮ۪وان بیٚیہِ کِس لیکھُن پَتہٕ۔ اہن حظ۔ تہٕ ییٚمہِ ساتہٕ تۄہہِ یہِ شعر یِوان چھُ، تَمہِ ساتہٕ چھُو تُہۍ موبایلَس پٮ۪ٹھ یہِ پَتہٕ کران۔ اہن حظ، آ۔ تہٕ چوٗنٛکہِ تُہۍ چھُو یا أچھ گاش نِش محروٗم، تۄہہِ ما کینٛہہ سختی پانَس یِوان؟ نہ حظ، گۄڈٕنٮ۪تھ اگر أمِس حظ کُنہِ تہِ چیٖزٕچ کٔمی آسہِ، تٔمِس چھِ سختی حظ یِوان۔ مگر شُکُر الحمدللہ رب العالمین، تہٕ رۄبَس کُن حظ چھُس بہٕ شُکُر گُزار، تہٕ مےٚ حظ آیہِ نہٕ سختی کینٛہہ حظ۔ بہٕ حظ چھُس اَندَر تہِ نیران پانَے، مطلب وٕنکٮ۪س حظ آسہِ مےٚ کُنہِ تہِ جایہِ گژھُن، بہٕ حظ چھُس کُنُے زوٚن تہِ ہٮ۪کان پٔکِتھ۔ بہٕ حظ وَنہٕ اَکھ واقعہ اَکھ پنٛنِس فقیٖرِ خۄداے سُنٛد، ییٚلہِ حظ تٔمِس، اَمی، نثار احمد حظ چھُ تٔمِس ناو، تٔمِس حظ چھُ، سُہ حظ روزان پٔنٛزۍ پورِ حظ۔ سُہ حظ چھِ مےٚ ماجہِ پۄپھتٕر بوے۔ تٔمۍ سٕنٛزِ ماجہِ حظ لوٚگ اَکہِ دۄہ أمِس میٛٲنِس فقیٖرِ خۄدایَس، دوٚپنَس، تَمہِ دۄہ حظ اوس شیٖن پٮ۪وان، أسۍ ٲسۍ تٔمِس پرٛانہِ جایہِ پٮ۪ٹھ بِہِتھ حظ۔ دوٚپُس، ییٚمِس حظ چھِ بِچارَس پرٛابلِم گژھان، تَپھ لَگٮ۪س، ہُہ لَگٮ۪س، ییٚمِس حظ گژھِ کینٛہہ نَتہٕ کینٛہہ، توتہِ أکسٕے أچھ گژھِ أمِس لایِٹ روزٕنۍ۔ تہٕ أمۍ حظ دوٚپُس أمۍ فقیٖرِ خۄدایَن میٛٲنۍ، ژےٚ چھی اوکُن مہٕ سَن ژٕ کینٛہہ، أمِس چھُس تھپھ کٔرِتھ بہٕ پانَے۔ اَمہِ پَتہٕ حظ ییٚلہِ بہٕ کینٛہہ نیران اوسُس، مےٚ حظ اوس باسان کُس تام نفر یَتھ اوٚنٛگجہِ محسوٗس اوس مےٚ باسان تھپھ کٔرِتھ حظ۔ مگر مےٚ حظ اوس باسان مےٚ چھُ کُس تام تھپھ کٔرِتھ پَکناوان حظ۔ بہٕ حظ چھُس وٕنکیٚس سویبُکَس بَڈوَن، مطلب، یَتھ حظ پَنُن علاقہٕ چھُ، ماتامال چھُ مےٚ ییٚتہِ پٮ۪ٹھ تقریٖباً 2 کِلوٗ، 3 کِلوٗ میٖٹر دوٗر، بہٕ حظ چھُس تور تہِ کُنُے زوٚن ہٮ۪کان گٔژھِتھ۔ کُنُے زوٚنُے گژھان۔ اہن حظ۔ تہٕ ژےٚ ما چھے باسان کینٛہہ ضروٗرت کینٛہہ چھے ژےٚ؟ محسوٗس ما تَمِچ کران؟ محسوٗس حظ چھِ گژھان کُنہِ ساتہٕ، مگر الحمدللہ رب العالمین، یہِ حظ اوس، بیٚیہِ حظ چھُس بہٕ اَتھ منٛز شُکُر گُزار کہِ اللہ تعالیٰ ہَن ترٛوو یہِ مےٚ پٮ۪ٹھ حظ۔ امتحان اکھ۔ امتحان حظ، أمۍ حظ دیُت یہِ أکِس بیٚکِس اِشارٕ۔ صحیح۔ وٕچھ سا، یہِ چھُ أچھ گاش نِش محروٗم۔ ژٕ کر پننِس أچھ گاشَس قدر۔ صحیح، صحیح۔ ییٚمہِ أچھ گاشٕچ قدر زانہِ امتیاز صٲب۔ بِلکُل۔ أمِس چھُنہٕ کِہیٖنۍ، مگر أمۍ حظ دوٚپ، نہ، یہِ تھوٚو مےٚ، أمۍ حظ تھوٚوُس بہٕ أکِس گاش دار سٕنٛدِ خٲطرٕ نقشہٕ۔ بِلکُل۔ یعنی کہِ نقاش چھُ سُے، نقشہٕ تھوونَس بہٕ، ہُمِس حظ چھُ مےٚ کُن وٕچھُن، أمِس حظ چھُنہٕ اَتھ پننِس أچھ گاشَس فٲیدٕ تُلُن، سُہ فٲیدٕ یَتھ تٔمِس اللہ تعالیٰ رٲضۍ چھُ۔ وٕچھ حظ، کانٛہہ چھُ آسان کھۄرٕ تَل محروٗم، أمِس حظ دیُت أمِس کھۄرٕ وٲلِس کُن اِشارٕ۔ دوٚپُن، "ژٕ چھُکھ کھۄرٕ نِش، یہِ چھُ مےٚ تھوٚومُت کھۄرٕ نِش محروٗم۔ ژےٚ چھُے یہِ کھۄر تہِ، مگر یہِ قدم ترٛاو تِتھ پٲٹھۍ، یِتھ پٲٹھۍ ژےٚ فرموو جناب رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔" صحیح، صحیح۔ مگر ییٚمِس امتیاز صٲبَس چھَنہٕ لایٹ کِہیٖنۍ، یہِ حظ چھُ أکِس بیٚکِس کُن اِشارٕ۔ ییٚمِس چھَنہٕ لایٹ، مگر ژےٚ کُن چھُ اِشارٕ یہِ۔ یہِ چھُ نقشہٕ، اَتھ نقشَس کُن وُچھ، ژےٚ کوٗتاہ دیُتُے مےٚ، تَمہِ پَتہٕ تہِ مہ کر ژٕ غلط، ژٕ روز اللہ تعالیٰ سٕنٛز اطاعت کران حظ۔ تہٕ بحیثیتِ ؤنۍ تو تُہۍ اکھ نابینا چھُو تُہۍ وٕنکیٚنَس، تہٕ اگر یِم تُہٕنٛدِ گرٕچ أسۍ کَتھ کَرو، تہٕ یَتھ منٛز چھُکھا ژٕ کینٛہہ اَتھٕ روٚٹ کران گرِکٮ۪ن، روزگار رٔنٛگۍ چھُس بہٕ اگر بہٕ کَتھ کَرٕ؟ تُہۍ چھُوا پانہٕ ہٮ۪کان کینٛہہ زیٖنِتھ؟ نہ حظ، مےٚ حظ تِمو چھُ بیٚکِس پٮ۪ٹھ یہِ بوج بٔنِتھ۔ نہ حظ، بوج پٮ۪ٹھ چھِنہٕ، مےٚ چھِ یہِ کَران، ییٚلہِ حظ یورٕ مےٚ پَنُن کانٛہہ سٲیِل چھُ یِوان، مےٚ حظ چھِ یِمَن دوٚپمُت لنٛگرٕ خٲطرٕ، مےٚ حظ چھُنہٕ نقد چھُس نہٕ بہٕ کٲنٛسہِ رَٹان حظ، سُہ حظ، مطلب، نہ چھُ مےٚ کٲنٛسہِ حظ، مےٚ چھُ ووٚنمُت پنٛنہِ فقیٖری خۄدایَن، بہٕ چھُس تٔمۍ سٕے پَتہٕ پَتہٕ درٛامُت حظ۔ وۄنۍ چھِ کانٛہہ سٲیِل یِوان مےٚ نِش، سُہ حظ چھِ اَنان ژوٚٹ، سُہ حظ چھِ کھنٛڈ اَنان، تِم حظ چھِ أتی لنٛگر چھِ، مےٚ حظ چھِ ییٚتہِ نفر زٕ ژور، یِم چھِ أتی چاے تِمن بناوان، اَپٲری دِوان تہِ، اَپٲری نیران تہِ۔ تہٕ ییٚمہِ ساتہٕ أسۍ تُہُنٛد ژاے ییٚتہِ وٕچھ اَسہِ باضٲبطہٕ، واریاہ وٕچھ اَسہِ ییٚتہِ مستوٗرات تہِ وٕچھ، واریاہ لُکھ وٕچھ اَسہِ۔ اہن حظ۔ تہٕ یِم چھا طٲلب تُہُنٛدۍ؟ یِمو منٛز حظ چھِ کینٛہہ طٲلب تہِ، کینٛہہ چھِ سٲیِل تہِ۔ تہٕ یِم کَمہِ خٲطرٕ چھِ تۄہہِ نِش یِوان؟ طٲلب حظ چھِ یِوان کُنہِ خٲطرٕ، أمِس حظ گژھِ کانٛہہ مُقام حٲصِل گژھُن حظ۔ یُس حظ سٲیِل چھُ، أمِس چھُ زیادٕ پانسٕے، مطلب، اَمہِ تبرُک خٲطرٕ۔ بہٕ حظ چھُس تِمن اللہ تعالیٰ ہَس منٛگان اِہِنٛدِ خٲطرٕ۔ اچھا۔ تہٕ اللہ تعالیٰ چھُ تِمن عنایت کران تہٕ یِمن چھُ پنُن حاجت حظ نیران۔ بہٕ چھُس نہٕ کانٛہہ کڑن وول حظ، مگر کڑان چھُ اللہ تعالیٰ۔ صحیح، بہٕ چھُس تٔمِس اللہ تعالیٰ ہَس کُن زارٕ پار کران، رجوع سپدان، اللہ تعالیٰ چھُ یِہِنٛدۍ مسٲیِل حظ حل کران۔ پتہٕ چھُس یِمن أتھۍ سۭتۍ نصیحت تہِ کران، نہ، اَسہِ کیٛاہ پَزِ، تُہۍ تہِ مٔنٛگِو رۄبَس، بہٕ تہِ منٛگہٕ۔ صحیح۔ تہٕ تُہۍ مہٕ تھٲیِو مےٚ پٮ۪ٹھ تٔکی کینٛہہ۔ تُہۍ تعالیٰ ہَس نزدیٖک بہٕ تہِ گژھٕ، سُفٲرِش چلہِ تٔمِس، ییٚمِس حظ پانہٕ کیٛاہ حٲصِل آسہِ۔ اگر حظ، بِلکُل۔ دٔہمہِ پاس آسہِ کانٛہہ، أمۍ سٕے چلہِ سُفٲرِش، اَن پَڑھس نہ چلہِ نہٕ سُفٲرِش۔ کینٛہہ۔ ییٚمِس موٗلی اگر تُہۍ بِہِتھ بِہِو گرِ، بانگ گژھِ تُہۍ بِہِو، میٲنۍ سُفٲرِش چلہِ نہٕ۔ نہ، تُہۍ بانگ گژھِ، یِم گژھن کھڑا، اللہ تعالیٰ سٕنٛدِس دربارس منٛز میٲنۍ سُفٲرِش تہِ چلہِ حظ، یِہِنٛدۍ مسلہٕ چھِ پتہٕ حل گژھان حظ۔ تہٕ چوٗنٛکہِ تُہۍ چھِو شٲعری سۭتۍ وٕنکیٚس وابستہٕ، بیٚیہِ چھُو تَتھ شٲعری سۭتۍ یَتھ أسۍ وَنان چھِ صوٗفی شٲعری۔ اہن حظ۔ تہٕ وٕنکیٚنَس چھُنہٕ تِتھ پٲٹھۍ تَمہِ اَنمان تہٕ تَمہِ انداز یِوان صوٗفی شٲعری کرنہٕ، یِتھ پٲٹھۍ زَن تہٕ برونٛہہ کالہِ صمد میٖر اوس، اہن حظ۔ یا شمس فقیٖر اوس، یا احمد بٹوٲرۍ اوس، یا صمد میٖر اوس، یا لال صٲب ارگٔمۍ اوس۔ یا لال صٲب ارگٔمۍ، یا زرگر صٲب اوس۔ اہن حظ۔ تِم ٲسۍ سٮ۪ٹھاہ تھٔدِس پیمانَس پٮ۪ٹھ یہِ صوٗفی شٲعری کران۔ اہن حظ۔ تہٕ تۄہہِ کِتھ پٲٹھۍ گوٚو شوق یہِ صوٗفی، بہٕ ہسا کرٕ صوٗفی شٲعری؟ صوٗفی شٲعری حظ گٔے مےٚ شوق، ییٚلہِ حظ بہٕ أمِس پنٛنِس رہبرِ کٲمِلَس نِش گوٚوُس، أمۍ حظ ؤنۍ مےٚ کینٛہہ کَتھ۔ پَتہٕ حظ اوس مےٚ یِہوٚے دٮ۪ماغَس منٛز، بہٕ حظ اوسُس ریڈیو بوزان زیادٕ حظ۔ صحیح۔ ریڈیو اوس، اَتھ پٮ۪ٹھ اوسُس بہٕ یِم صوٗفی کلام بوزان حظ۔ اچھا، اچھا۔ مےٚ حظ اوس یہِ دِلَس منٛز سٮ۪ٹھاہ تڑپ گژھان حظ۔ اچھا، اچھا۔ پَتہٕ حظ اوس، لٔگۍ مےٚ کینٛہہ، مےٚ حظ اوس پَتہٕ ہنٛگہٕ تہٕ منٛگَے یہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ یِم، بہٕ حظ اوسُس کُنہِ کُن گژھان تہٕ بہٕ حظ اوسُس غزل وَنان حظ۔ غزل اوسُکھ ژٕ وَنان، اہن حظ۔ شوق حظ گوٚو مےٚ اَتے پٮ۪ٹھ، ییٚلہِ پٮ۪ٹھ حظ مطلب یِم فقیٖرِ خۄدا مےٚ اور ژاوُس بہٕ، حافظ صٲب ارگٔمۍ میون یہِ اعلیٰ حضرت ارگامُک حظ۔ أمۍ سٕنٛدِ عنایت حظ گوٚو مےٚ پَتہٕ یہِ دِلَس برابر یہِ تمنا پوٗرٕ حظ۔ تہٕ وۄنۍ یُس یژھان آسہِ وٕنکیٚن کِس یَتھ دورَس منٛز صوٗفی شٲعری کَرٕنۍ، کیٛاہ پَزِ تٔمِس کَرُن؟ تِکیٛازِ شوق چھُ سارنٕے۔ اہن حظ۔ تہٕ مگر ژےٚ دوٚپُتھ، یہِ چھُ کٲنٛسہِ کٲنٛسہِ عنایت گژھان۔ اہن حظ۔ یہِ چھُنہٕ سارنٕے گژھان۔ نہ حظ۔ تہٕ تٔمِس چھُ پَنُن پان کِتھ پٲٹھۍ ہیٚکہِ سُہ اَمہِ خٲطرٕ تیار کَرُن؟ کیٛاہ چھُ تٔمِس کَرُن؟ اَصٕل کَتھ حظ چھےٚ یہِ کَتھ، اگر حظ أسۍ کٲنٛسہِ صوٗفی بُزرگَس سۭتۍ صحبت تھاوو حظ۔ یُن گژھُن تھاوو تٔمِس۔ صحبت تھاوو، اہن حظ، آ، أمۍ سُنٛد اثر حظ چھُ پٮ۪وان۔ اچھا، اچھا۔ اہن حظ، گۄڈٕ حظ چھِ اَسہِ صحبت أمِس سۭتۍ تھاوُن، یہِ سَرٕ کَرُن، یہِ پَرکھناوُن۔ ژور چیٖز حظ گژھن آسٕنۍ أکِس اِنسانَس، ییٚلہِ یہِ أمِس فقیٖرِ خۄدایَس نِش گژھِ حظ۔ اَکھ حظ گژھِ آسٕنۍ یہِ پَژھ، بیٚیہِ حظ گژھِ آسُن یقیٖن، بیٚیہِ حظ گژھِ آسُن عشق، بیٚیہِ حظ گژھِ آسُن توکل۔ اگر یِم ژۄنوَے چیٖز آسَن أمِس حظ، یہِ نہ حظ پَتہٕ تھاوِ أمِس فقیٖرِ خۄدایَس سۭتۍ صحبت، یہِ حظ اِنشاء اللہ رحمان، یہِ تہِ حظ گژھِ اَتھ باغَس اُمیدوار حظ۔ تہٕ سُہ امتیاز صٲب، تُہۍ چھِو صوٗفی مجلس کران، پتہٕ کٲنٛسہِ پنُن قلم گٮ۪وناوان کٲنٛسہِ گٮ۪وَن وٲلِس اَتھِ؟ اہن حظ۔ تُہۍ چھِو کران تِم؟ اہن حظ۔ اہن حظ۔ تھوڑا چھُ کُنہِ کُنہِ ساتہٕ چھِ یہِ، بہٕ حظ چھُس زیادٕ بوزان لال صٲبُن۔ بیٚیہِ حظ چھِ أمِس پنٕنۍ اَسہِ اعلیٰ حضرتن فقیٖر حافظ صٲبُن کینٛہہ لیوٗکھمُت حظ، بہٕ چھُس بوزان تی حظ۔ پتہٕ حظ چھِ یِم مےٚ پنٕنۍ یِم کۄپٲرۍ یِم لۄکٕٹۍ لۄکٕٹۍ یار دوس چھِ ییٚتہِ، یِم حظ چھِ پتہٕ میانہِ منٛز تہِ کانٛہہ کانٛہہ کلام أمِس فنکارس دِوان۔ صحیح۔ اہن حظ۔ چوٗنٛکہِ وٕنکیٚنَس چھُ مُشٲعرٕ سپدان۔ اہن حظ۔ تہٕ واریاہَن جایَن چھِ مُشٲعرٕ کرنہٕ یِوان، چاہے تِم نعتیہ مُشٲعرٕ چھِ، چاہے تِم باقٕے مُشٲعرٕ چھِ۔ تُہۍ چھِوا گژھان کُنہِ نعتیہ مُشٲعرَس، تُہۍ پَنُن کلام کُنہِ مُشٲعرَس منٛز پوٚرمُت؟ تُہۍ چھِوا گژھان تِمَن مُشٲعرَن؟ بہٕ حظ اوسُس نہٕ گژھان کینٛہہ، تہٕ اَکھ زٕ رٮ۪تھ حظ گٔے مےٚ گژھان، ییٚتہِ حظ چھُ کھُلومُت وَڑوُن سایڈَس بزمِ نوٗر چھُ تَتھ ناو حظ۔ بہٕ حظ چھُس تور گژھان، تَتھ منٛز حظ کٔرۍ مےٚ اَکھ زٕ پروگرام حظ۔ تَتہِ پوٚر تۄہہِ یِہوٚے نعتِ شریٖف؟ آ، نعتِ شریٖف تہِ حظ پوٚرُم تہٕ صوٗفی غزل تہِ حظ پوٚرُم۔ امتیاز صٲب، چوٗنٛکہِ صوٗفی کلام چھُ سَخ لُکھ پسنٛد کران، اہن حظ۔ تہٕ ییٚتَس تبرُکن بوزنٲیتو، ییٚتَس سانٮ۪ن ناظریٖنن تہِ بوزنٲیتو ییٚتَس۔ اَکھ کلام حظ چھُ مےٚ لیوٗکھمُت۔ کاف تَے نوٗن۔ کاف تَے نوٗن آو قلم بٔنِتھ، عشقہٕ سۭتۍ دۄن گوٚو میُل بٔنِتھ۔ دال چھے دلالت، لام گوٚو ؤنِتھ، عشقہٕ سۭتۍ دۄن گوٚو میُل بٔنِتھ۔ گۄلابس مُشِک چھے ژھٹہٕ ماران، عاشق توٗرۍ گٔے لاران۔ سُہ وجوٗدس منٛز چھُم پیٖر۔ وجوٗدس أنٛدرِم۔ وجوٗدس أنٛدرٕ چھُم پیٖر بٔسِتھ۔ عشقہٕ سۭتۍ دۄن گوٚو میُل بٔنِتھ۔ تہٕ 12 پارٕ۔ 12 یار سر ییٚمۍ کٔرنَے، مُقامِ محمد طے کوٚرنَے۔ لچھِ بٔدۍ کلہٕ تراو نفسس ژٔٹِتھ، عشقہٕ سۭتۍ دۄن گوٚو میُل بٔنِتھ۔ یس محبت۔ یس محبتس منٛز بنہِ مجنوٗن، پرُن تَے گرُن گوس نابوٗد۔ ہاوس ہار چھی نالہٕ رٔٹِتھ۔ یار چھُ یارس نالہٕ رٔٹِتھ، عشقہٕ سۭتۍ دۄن حظ گوٚو میُل بٔنِتھ۔ جزاک اللہ۔ تہٕ یہِ کلام چھُ بڑٕ مُدُر تہٕ میوٗٹھ کلام چھُ یہِ۔ اہن حظ۔ تہٕ یہِ مشق چھِ جٲری۔ اہن حظ۔ تہٕ کر بنٲیِو تُہۍ اَتھ یہِ کِتٲبی شکل، کِتھ پٲٹھۍ کر دِیِو تُہۍ اَتھ؟ انشاءاللہ مےٚ حظ چھُ یَتھ ؤریَس منٛز حظ چھُ مےٚ پلان پروگرام تھوٚمُت، یہِ بناو بہٕ، کَرٕ بہٕ حظ، اَتھ حظ چھُ مےٚ تھوٚمُت سٔرِتھ رہبر، یہِ حظ چھُ مےٚ انشاءاللہ اَتھ پَنُن ناو تہِ تھوٚمُت۔ یہِ حظ کَرٕ بہٕ انشاءاللہ یَتھ رٮ۪تَس منٛز کَرٕ بہٕ یہِ، یَتھ ؤریَس منٛز حظ کَرٕ بہٕ یہِ تیار حظ۔ تہٕ کیٛاہ چھُو تۄہہِ اَتھ کِتابہِ ذہنَس منٛز، کیٛاہ ناو چھُو تۄہہِ اَتھ کِتابہِ تھوٚومُت؟ مےٚ حظ چھُ اَتھ تھوٚومُت ناو سٔرِتھ رہبر، ییٚمۍ رہبر سوٚر، بِلکُل۔ سُے حظ بَنہِ کینٛہہ۔ سُے بَنہِ کینٛہہ۔ اہن حظ۔ تہٕ ییٚمہِ سانہِ پروگرام کہِ حوالہٕ کیٛاہ چھُو تُہۍ وَنُن یَژھان، تاکہِ لُکھ ہٮ۪کہٕ ہن زیادٕ کھۄتہٕ زیادٕ فٲض حٲصِل کٔرِتھ؟ اَصٕل کَتھ حظ چھِ، اَسہِ حظ چھُ، یِم حظ یہِ اگر کٲنٛسہِ سۭتۍ صحبت تھاوو، یہِ صحبت گۄڈٕ چھُ وٕچھُن یہِ نفر، اگر أمِس سۭتۍ أسۍ صحبت تھاوو، یہِ گژھِ آسُن سُہ نفر یُس أمِس شریعتٕچ تہِ زان دی، طریٖقتٕچ تہِ زان دی، حقیٖقتٕچ تہِ زان دی، معرفتٕچ زان دی۔ صحیح، صحیح، برابر۔ یہِ حظ گژھِ آسُن، أمِس سۭتۍ چھِ أمِس تھاوٕنۍ صحبت حظ۔ أسۍ حظ چھِ گۄڈٕنیتھٕے وَنان، نہ، بہٕ گژھٕ فلٲنۍ جایہِ، خبر کیُتھ کیٛاہ آسہِ۔ نہ، گۄڈَے چھُنہٕ وَنُن کیُتھ کیٛاہ آسہِ۔ گۄڈٕ گٔژھِو تُہۍ أمِس فقیٖرِ خۄدایَس نِش، میون فقیٖرِ خۄدا چھُ اعلیٰ حضرت حبہٕ صٲب عرگٲمۍ، ژٕ گژھ گۄڈٕ توٚتَس، ژٕ کر تٔمِس سۭتۍ صحبت حظ۔ پَتہٕ وٕچھ ژٕ اِنشاء اللہ الرحمن ژٕ کوٚت کٕم کٕم منزلَن واتَکھ حظ۔ امتیاز صٲب، تۄہہِ ما مُشکِلات یِوان زِندگی منٛز وٕنکیٚنَس؟ مُشکِلات حظ چھِ یِوان مےٚ، یِتھ کٔنۍ حظ چھِ مان ژٕ، اگر وۄنۍ بہٕ دوٗر گژھٕ، کُنہِ ساتہٕ چھِ یِوان مُشکِلات چھِ یِوان حظ، مگر ییٚلہِ اللہ تعالیٰ سۭتۍ توکل کَرو، پَتہٕ حظ چھِنہٕ یِم مُشکِلات باسان کینٛہہ۔ اَصٕل کَتھ حظ چھِ، اللہ تعالیٰ یہِ حظ چھُ سورُے دِوان تہِ، اللہ تعالیٰ چھُ سُہ نِوان تہِ حظ۔ ییٚلہِ اللہ تعالیٰ سٕنٛدِس دامنَس پوٗرٕ تھپھ روزِ کٔرِتھ، مےٚ چھُنہٕ باسان پَتہٕ یی تٔمِس کانٛہہ مُشکِل۔ برابر چھِ، برابر چھِ۔ حظ اوس حدیث پاک اَکھ، سُہ چھُ یِتھ کٔنٮ۪تھ، اَکھ صحابی اَکھ اوس جنٛگلَس منٛز حظ بِہِتھ، یہِ حظ گوٚو ژیر گوس، واریاہ ژیر حظ گوس، یہِ حظ أمِس حظ وٕچھ أکِس جایہِ سٕہہ۔ یُتھ حظ أمۍ شیر وٕچھ، یہِ حظ کھوریو پننہِ جایہِ۔ یعنی کھوٗژ۔ آ، یہِ کھوٗژ حظ، یہِ مےٚ ترٛایہِ نہٕ وٕنہِ کینٛہہ۔ أمۍ دوٚپُس، سُہ حظ آیہِ بقۄدرت زبان، دوٚپنَس، یہِ حدیث پاکَس یِتھ پٲٹھۍ، دوٚپنَس، بہٕ چھُس داغدارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ حظ آو پَتہٕ أمِس سۭتۍ۔ سُہ حظ سۭتۍ۔ آ، یہِ حظ آو أمِس برابر دربارَس تام سۭتۍ، دٔچھِنۍ تہِ تہٕ کھووُر تہِ۔ یعنی حفاظت کرنَس۔ حفاظت کرنَس۔ تہِ تہِ حظ اگر أمۍ یِتھَے پٲٹھۍ اگر أسۍ خۄدایَس تہٕ نبی سٕنٛدِس دامنَس تَل پَکو، اطاعت کرو نبی سٕنٛز، اتباع کرو پننِس ییٚمِس رہبر سٕنٛز، مےٚ حظ چھُ باسان پوٗرٕ سُہ گژھِ نہٕ ناکام۔ یعنی کانٛہہ مُشکِل یِیَس نہٕ درپیش زندگی منٛز، روزٮ۪س زندگی پھلٮ۪س تہٕ پھوٗلٮ۪س۔ اہن۔ بیٚیہِ چھُ ییٚلہِ تِہنٛدِس دامنَس تھپھ۔ بیٚیہِ چھُ اللہ تعالیٰ ہن فرمومُت، یہِ شُکُر تہٕ غمس تہِ گژھِ کرُن شُکُر تہٕ شادِ وِزِ تہِ گژھِ کرُن شُکُر۔ یہِ حظ ہر کُنہِ أمِس فقیٖرس حظ چھُ روزُن ہر کُنہِ تن برازا۔ یعنی یہِ چھُ آسان امتحانِ خۄدا۔ امتحانِ خۄدا۔ یہِ چھُ خۄداے سُنٛد امتحان آسان أمِس بنٛدس پٮ۪ٹھ۔ اہن حظ، آ۔ تہٕ چوٗنٛکہِ تُہۍ چھِو اکھ نابینا۔ اہن حظ۔ تہٕ ژےٚ ما دِل ملوٗل، یہِ بہٕ کیٛازِ تھوٚونَس اللہ تعالیٰ نابینا، اَتھ پٮ۪ٹھ ما چھُ نہ حظ۔ رنجیٖدٕ گژھان؟ نہ حظ، سُہ حظ فرموو مےٚ اَمہِ برونٛہہ تہِ، یہِ، مےٚ حظ چھُ اَتھ منٛز واریاہ خۄش، کیٛازِکہِ یہِ تھوٚوُس بہٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ تٔمۍ نقشہٕ بَنٲیِتھ حظ۔ تٔمۍ سَمجھُس بہٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ نقشہٕ، بہٕ چھُس تٔمۍ سُنٛدُے بنٛدٕ حظ۔ کٲنٛسہِ خٲطرٕ سَمجھُس بہٕ نقشہٕ، نہ حظ بیٛاکھ گژھِ نہٕ اَتھ پنٛنِس گاشَس غلط فٲیدٕ تُلُن، سُہ گژھِ زانُن، نہ امتیاز صٲبَس چھَنہٕ لایٹ کِہیٖنۍ، مےٚ چھےٚ لایٹ، یہِ حظ گژھِ اَتھ رُت فٲیدٕ تُلُن۔ ہے، یہِ گژھِ قدر کرُن۔ یہِ گژھِ اَتھ گاشَس قدر کرُن حظ۔ یہِ گژھِ یہِ زانہِ اکھ گاش، یُس زَن یہِ گاش روٚستُے آسہِ، یُس گاش نِش محروٗم آسہِ، سُہ زانہِ کوتاہ یہِ أچھَن ہٕنٛز لایٹ کۭژاہ چھِ اہم تہٕ ضروٗری۔ یہِ زانہِ اَمِچ قدر۔ ہے، اَتھ چھِ اَسہِ قدر کَرٕنۍ۔ قدر کَرٕنۍ۔ یہِ چھُ تَتھ وَتہِ پٮ۪ٹھ لاگُن حظ، یَتھ وَتہِ پٮ۪ٹھ أمِس اللہ تعالیٰ رٲضۍ گژھِ، یَتھ پٮ۪ٹھ أمِس نبی تاجدار رٲضۍ گژھِ حظ۔ صحیح۔ کیٛازِ أمِس چھُ وٕچھُن، یہِ تُلہِ یہِ أچھَن ہُنٛد گاش، یہِ کَرِ فضوٗل خرچی حظ۔ تِمَن نظرَن منٛز کَرِ یہِ، یِمَن منٛز یہِ گۄنہَن منٛز گیٖر گژھِ۔ أمۍ سُنٛد گاش آسُن تہٕ نہ آسُن چھِ پَتہٕ ہِشی کَتھ حظ۔ اگر حظ یہِ گاش رٕژِ وَتہِ لاگہِ، تَتھ حظ پیوٚو گاش ناو۔ سُہ اوس مےٚ أکِس جایہِ ووٚنمُت حظ، اہربلُک آر وٕچھ کیٛاہ چھُکھ رَزان، بے گاش تَتھ منٛز چھی ویران۔ یعنی کہِ یُس حظ گاش روٚستُے آسہِ، یہِ چھُنہٕ یہِ گاش کران میٹر کینٛہہ حظ۔ أچھَن ہُنٛد گاش، یہِ پَتہٕ تُلہِ تِم غلط نظرٕ، یہِ نہ حظ گوٚو نہٕ گاش۔ کینٛہہ تہِ۔ گاش گوٚو سُہ، یَتھ منٛز یہِ کینٛہہ سَرِ۔ کُنہِ وایہِ، کُنہِ اہربلُک آربٕچ کیٛاہ چھِکھ دَزان؟ بے گاش تَتھ منٛز چھِ یہِ ویران۔ گاش دار تَتھ منٛز گرٛاے چھِ ماران۔ یعنی کہِ یُس حظ یہِ گرٛاے دار آسہِ، یہِ چھُ پرٛٮ۪تھ کُنہِ مرحلہٕ منٛز نیران حظ تِتھ پٲٹھۍ، أمِس چھُنہٕ مُشکِل یِوان کینٛہہ تہِ۔ تِمو آسان چھُ سوٚرمُت کینٛہہ حظ، تِمو چھُ آسان پوٚرمُت کینٛہہ، تہِ چھُ آسان تِمن منٛز حظ۔ تہٕ ییٚمہِ ساتہٕ أسۍ ییٚمہِ سماجٕچ کتھ کرو، تہٕ بحیثیت اکھ نابینا ؤنۍ تو تُہۍ اسہِ، یتھ سماجس کم ذمہٕ دٲری چھِ أمِس نابینا سٕنٛدِ خٲطرٕ، تاکہِ أمِس یِیہِ راحت، بیٚیہِ یِیَس آرام تہِ؟ اصل کتھ حظ چھِ، اگر حظ ییٚتہِ اکھ نابینا پکان چھُ وتہِ، یہِ حظ نیرِ سڑکہِ کُن حظ، أمِس چھُنہٕ تقریباً تھپھ کران کینٛہہ حظ، کیازِ أمِس ما روڈ پار کرُن، تیٖژن چھِ مُشکل حظ یِوان ییٚتہِ۔ مطلب، نٮ۪بر حظ اوسُس بہٕ گوٚمُت أکِس جایہِ، دہلی سایڈس تہٕ اجمیر شریف گوس بہٕ، پتہٕ حظ آوُس بہٕ، روڈ اوس مےٚ پار کرُن، تتہِ حظ آیہِ مےٚ اکھ لیڈیٖز اکھ، تٔمۍ دوٚپ مےٚ، "ژےٚ کیٛاہ چھِ اَپور چھا تَرُن؟" تٔمۍ حظ تورُس بہٕ اَپور تھپھ۔ مطلب، یُس حظ کٔشیٖرِ منٛز چھِ کینٛہہ، مطلب، کینٛہہ نہٕ، ییٚتہِ حظ چھُنہٕ تیوٗت ہیلپ گژھان کینٛہہ تہِ۔ حظ۔ تہٕ مطلب، تُہۍ ٲسِو وَنان، بہٕ ہسا گوس اجمیر شریف۔ اہن حظ۔ مطلب، اجمیر شریف یُس گاش دار آسہِ، سُہ وٕچھ اجمیر شریف، سُہ آستانہِ عالیہ وٕچھ سُہ۔ تہٕ مطلب، بحیثیت عامہ، کیٛاہ باسیو تۄہہِ اجمیر شریف، تَتہِ کیٛاہ وٕچھوٕ تۄہہِ؟ چوٗنٛکہِ تُہۍ ٲسِو اکھ نابینا۔ اہن حظ۔ تہٕ تۄہہِ کیٛاہ سوٚروٕ تَتہِ، تۄہہِ کیٛاہ وٕچھوٕ تَتہِ؟ آ، گٔنۍ صٲب، حظ کوٚر تۄہہِ بَڑٕ اَصٕل سوال حظ۔ ییٚلہِ حظ بہٕ پنٛنِس فقیٖرِ خۄدایَس نِش گوس، أمِس رہبرِ کٲمِلَس سۭتۍ صحبت تھٲو، تَتہِ پٮ۪ٹھ ییٚمِس سۭتۍ بہٕ کَتھ کَرٕ، یُس بہٕ اَتھ سۭتۍ وٕچھٕ، مےٚ حظ چھِ باضٲبطہٕ گژھان فیٖل، مےٚ وُچھ یہِ حظ۔ اچھا، اچھا۔ اہن حظ، آ۔ ہے، ژےٚ لوگُتھ اَتھٕ تَتھ۔ اہن حظ، یَنہٕ پٮ۪ٹھ مےٚ أمِس سۭتۍ، بیٚیہِ حظ چھِ، اگر حظ بہٕ کٲنٛسہِ سۭتۍ کَتھ کَرٕ، بہٕ حظ وَنہٕ برابر أمِس کِژھ شکل چھےٚ۔ آ، یہِ حظ چھِ مےٚ پنٛنِس فقیٖرِ خۄدایَس عنایت، مطلب، یہِ حظ بہٕ حظ چھُس پنٛنِس فقیٖرِ خۄدایَس تعریٖف کران، مگر بہٕ چھُس تیٚلہِ تٔمِس کران تعریٖف، ییٚلہِ مےٚ تٔمۍ سٕنٛدۍ تِم خیال دٮ۪ماغَس منٛز یِوان چھِ۔ یعنی تُہۍ چھُکھ اَتھٕ لاگنہٕ سۭتۍ محسوٗس کران۔ اہن حظ، سورُے۔ تہٕ ژٕ چھُکھ مطمئن پتہٕ گژھان، زَن وٕچھُتھ ژےٚ أچھ گاشہِ۔ أچھ سۭتۍ گاشہِ سۭتی حظ۔ اچھا، اچھا، صحیح، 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 برابر۔ تہٕ بیٚیہِ کَتھ جایہِ چھُو تُہۍ گٔمٕتۍ؟ بہٕ حظ چھُس گوٚمُت، یہِ اجمیر شریف تہِ چھُس گوٚمُت، عمرہ تہِ حظ کوٚر مےٚ پَرُس۔ عمرہ تہِ ووت۔ اہن حظ۔ ییٚلہِ تُہۍ تَتھ ذاتِ پاکَس پٮ۪ٹھ وٲتِو، تَتھ جایہِ وٲتِو، تَتہِ کیٛاہ کوٚروٕ محسوٗس؟ مےٚ حظ ٲسۍ کینٛہہ نفر سۭتۍ، ییٚلہِ حظ بہٕ یورٕ مدیٖنہ پاک ووتُس، مےٚ حظ گوٚو أچھ چالوٗ حظ۔ مےٚ حظ گوٚو أچھ چالوٗ، مےٚ اوس تمنا، بہٕ وٕچھٕ ہا سُہ أچھو۔ مگر وۄنۍ چھے ژےٚ پننُے، ژےٚ چھے پتہ مےٚ کتھ منٛز چھے ژےٚ، بہٕ کِتھ کٔنۍ گژھکھ ژٕ وٕنۍ وٕچھُن۔ پتہٕ حظ آو مےٚ باضٲبطہٕ، پتہٕ وٕچھ مےٚ خواب، مےٚ حظ اوس کُس تام نفر ونان، یِتھ پٲٹھۍ چھِ، یِتھ پٲٹھۍ حظ اوس مےٚ سُہ ہاوان۔ أتی حظ اوس أسۍ ہوٹلس منٛز، سُہ نقشہ چھِ مےٚ برابر دِلس مطلب، یہِ اوس ژےٚ ہاوان کانٛہہ نفر ذہنس منٛز؟ خیالس منٛز، خوابس منٛز حظ اوس مےٚ سیوٚد وٕچھان، سُہ حظ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ، کُس اوس، کیٛازِ سُہ حظ آو مےٚ یِتھ پٲٹھۍ حظ ہوو مےٚ تٔمۍ سیوٚد، یَپٲرۍ کیٛاہ چھُ، یَپٲرۍ کیٛاہ چھُ۔ پَتہٕ حظ دوٚر مےٚ سُہ دِل، سُہ حظ چھُ مےٚ وٕنکیٚس یَتھ دِلَس منٛز۔ ہے، سُہ چھُ نقشہٕ ژےٚ کھٔنِتھ دِلَس منٛز۔ یعنی ژٕ اوسُکھ دِلہٕ سۭتۍ، دِلہٕ چو أچھو اوسُکھ ژٕ وٕچھان سُہ مدیٖنہ پاک۔ ییٚلہِ حظ بہٕ پَتہٕ اَمہِ پَتہٕ کعبہ شریٖف ووتُس، أسۍ حظ نِیہِ گۄڈٕ مدیٖنہ پاک، پَتہٕ مےٚ ؤنۍ تو، یہِ ہسا امتیاز صٲب، سُہ گُنبدِ خضر، تۄہہِ وٕچھوا سُہ؟ اہن حظ، آ۔ تہٕ کیٛاہ کوٚروٕ محسوٗس تَتہِ؟ محسوٗس حظ کوٚر مےٚ واریاہ۔ کیٛاہ؟ واریاہ حظ۔ مطلب، تَمہِ ساتہٕ حظ درٛاو مےٚ سورُے تمنا حظ۔ بہٕ حظ، مےٚ دوٚپ، وۄنۍ چھُنہٕ مےٚ گاش تہِ ضوٚرَتھ، وۄنۍ چھُنہٕ مےٚ کِہیٖنۍ ضوٚرَتھ۔ بس یہِ اوس مےٚ وٕچھُن، مےٚ حظ وٕچھ سُہ سورُے اَتھ سۭتۍ۔ بیٚیہِ حظ ییٚمہِ ساتہٕ بہٕ چھُس، اگر اکھ ژٕ تھاو، کانٛہہ تھایہِ أچھ بنٛد، پَتہٕ تھاوو أمِس برونٛہہ کَنہِ حظ لایٹ لٲگِتھ، بجلی لایٹ۔ أمِس چھُنہٕ حظ یہِ جوش یِوان أتھٮ۪ن حظ۔ بِلکُل صحیح۔ تِتھَے کٔنۍ حظ باسیو مےٚ، مےٚ آو أچھَن تَل جوش ہیوٗ۔ خطرناک جوش ہیوٗ آو مےٚ۔ مےٚ حظ ترٛایہِ أچھ یَلہٕ، مےٚ حظ گٔے آیِم بیٚیہِ وَٹنہٕ، مےٚ حظ ووٚتھ أچھ ہیوٗ۔ تہٕ کم آلو دِتِو رسوٗلِ پاک صلی اللہ علیہ وسلمس تَمہِ یورٕ حظ ساتہٕ ییٚلہِ بہٕ ژاوُس۔ گُنبدِ خضرس منٛز ژاکھ؟ آ، ییٚلہِ حظ بہٕ یورٕ ژاوُس، تہٕ مےٚ اوس تمنا چھُم، بہٕ وٕچھِ ہا سُہ أچھو یہِ روضہ اطہر۔ یعنی کہِ ہر کانٛہہ چھُ وٕچھان یہِ روضہ اطہر چھُ۔ تَمہِ ساتہٕ ما اوس کانٛہہ شعر، ما پیوٚو تھَنہِ تَمہِ ساتہٕ تۄہہِ؟ تَمہِ ساتہٕ حظ آو مےٚ یہِ شعر اکھ، مےٚ اوس تمنا بہٕ وٕچھِ ہا پنٛنیو أچھوٕے۔ مےٚ اوس تمنا بہٕ وٕچھِ ہا پنٛنیو أچھوٕے۔ ژٕ دِہَم نہ دیٖدار مےٚ روبروے ژٕے۔ آ، یہِ حظ لیوٚکھ مےٚ پَتہٕ تَتَتھ، تَتھ جایہِ پاکَس پٮ۪ٹھ۔ جایہِ پاکَس پٮ۪ٹھ۔ بہٕ حظ اوسُس یِمَے نالہٕ دِوان تہٕ پَتہٕ حظ وٕچھ مےٚ خوابَس منٛز، یِہوٚے حظ آو مےٚ نفر اَکھ، تٔمۍ حظ ہوو مےٚ اَصٕل، یَپٲرۍ کیٛاہ گوٚو، یَپٲرۍ کیٛاہ۔ بہٕ حظ مُمکِن تہِ پنٛنِس فقیٖرِ خۄدایَن اوس مےٚ ووٚنمُت، تَتَتھ کیٛاہ کٔرۍ زِ یورٕ اَژنہٕ وِزٮ۪ن۔ سۄ سلام ادا کٔرِتھ، تِم کامہِ رَژھ کِتھ پٲٹھۍ کوٚروٕ سلام؟ سُہ ادا کٔرِتھ حظ ووٚن مےٚ فقیٖر خۄدایَن، پَتہٕ حظ آو مےٚ سُہ نفر خٲبہِ خواب اندر، تٔمۍ حظ ژونُس بہٕ روضہ اطہرس تہِ اندر حظ۔ یَتَتھ حظ مےٚ وٕنکیٚس نقشہٕ تہِ چھُ کھٔنِتھ، تَتَتھ وٕچھ مےٚ ترٛےٚ قبرِ مُبارک، یِمو اونٛگجو سۭتۍ حظ، بیٚیہِ وٕچھُم تَتہِ خٲلی جاے تہِ۔ اچھا، اچھا۔ اہن۔ تۄہہِ یوٗتاہ توٚتَس واتنہٕ؟ یہِ حظ ژاوُس بہٕ خواب اندر حظ۔ اچھا، خوابس اندر، اہن حظ، خوابس اندر۔ اچھا، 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 اچھا۔ تہٕ تُہۍ ٲسِو یہِ محسوٗس کران؟ خوابس منٛز۔ اہن، کالہٕ ییٚلہِ مےٚ ژیر تام کھۄفتن پٔتِس، مےٚ حظ اوس واریاہ دِل رنٛج، بہٕ تہِ وٕچھِ ہا یہِ أچھو سۭتۍ۔ مطلب، اَمہِ ساتہٕ مےٚ سُہ مقصد گوٚو تۄہہِ پوٗرٕ، سُہ مےٚ حظ اوس واریاہ دِلس منٛز دَپان، بہٕ وٕچھِ ہا، أسۍ چھِ سٲری ٲسۍ وٕچھان یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، بہٕ اوسُس نہٕ ہٮ۪کان پَنٕنۍ نظر تھوٚد تُلِتھ کینٛہہ، بہٕ کَتھ کُن ترٛاوٕ حظ؟ تہٕ پَتہٕ حظ اوس مےٚ پَنٕنۍ فقیٖرِ خۄدایَن کینٛہہ کلمات ؤنۍمٕتۍ، کینٛہہ سلام ؤنۍمٕتۍ، سُہ حظ کٔر مےٚ۔ تہٕ مےٚ حظ وٕچھ أتھۍ راتَس منٛز خواب، بہٕ حظ ژون حظ توٚتَتھ، مےٚ حظ ہووُکھ اَتھ سۭتۍ سورُے، یِتھ پٲٹھۍ کیٛاہ گوٚو، یَپٲرۍ کیٛاہ چھُ۔ تہٕ ژٕ گوٚکھ مطمئن؟ بہٕ حظ گوٚوُس مطمئن۔ تہٕ ییٚمہِ ساتہٕ تُہۍ یہِ حظ یہِ کعبہ شریٖفَس نِش وٲتِو، تہٕ تَتہِ کیٛاہ کوٚروٕ محسوٗس؟ کعبہ شریٖفَس نِش ییٚلہِ ژےٚ اَسہِ احرام گوٚنٛڈُکھ حظ، مےٚ حظ اوس کینٛہہ نفر سۭتۍ، شالٹینگ پٮ۪ٹھٕے درٛاوُس بہٕ حظ، HMT چھُس بہٕ گژھان حظ، بہٕ درٛاوُس تَتے پٮ۪ٹھ، تٔمِس چھُ ناو طاہر احمد، طاہر احمد صوفی، سُہ چھُ مےٚ سۭتۍ آسان حظ۔ تہٕ تَتے پٮ۪ٹھ درٛاوُس بہٕ، اوس تٔمِس مَدر، تہٕ أسۍ حظ درٛاے، واریاہ کینٛہہ نفر ٲسۍ، تہٕ مےٚ حظ گوٚو أچھ آلو، مےٚ حظ چھُنہٕ برابر یوٚتام أسۍ حجِ اسودس تامَتھ تہِ بوس کوٚر، توٚتام ہسا چھُنہٕ مےٚ أچھ رُکیومُت کِہیٖنۍ حظ۔ صحیح، صحیح، صحیح۔ اہن حظ۔ تہٕ خۄداوندِ کریٖمن کوٚرنو سُہ زیارت قبوٗل۔ اہن حظ۔ تہٕ تۄہہِ ما چھُو پانَس کانٛہہ چیٖز یُس نہ تُہۍ یَژھان چھِو مےٚ گوٚژھ آسُن؟ کانٛہہ خٲہِش ما چھُو تۄہہِ پانَس؟ نہ حظ، خٲہِش چھِ مےٚ اَکٕے چیٖز حظ، اَکھ چیٖز چھِ مےٚ خٲہِش، بہٕ چھُس وَنان بَس ییٚلہِ اِنسان گژھِ، یِم مےٚ نِش یِوان چھِ، یِم گژھن پَنٕنۍ، یِہُنٛد تہِ، یِمَن گژھِ اللہ تعالیٰ گژھِ یِہُنٛد، یُس یِمَن یِم حاجت یُس یِمَن چھُ، حاجت چھُ، سُہ گوٚژھُکھ روا گژھُن۔ روا گژھُن۔ بیٚیہِ چھِ مےٚ خٲہِش خاص کر، سُہ چھُ اللہ تعالیٰ ہَس حاجت روٲیی چھِ کَرٕنۍ حظ اللہ تعالیٰ ہَس۔ بِلکُل، میون سُہ تٔمۍ سٕنٛدِ اَتھَن منٛز۔ اہن حظ، مےٚ حظ چھِ سٮ۪ٹھاہ ساروی کھۄتہٕ خٲہِش، یِم مےٚ نِش طٲلب چھِ یِوان، یِمَن گژھن کینٛہہ سَرٕنۍ، یِمَن گژھِ نہٕ پگاہ تَتھ شکلہِ منٛز مَرٕنۍ کینٛہہ، یِم گژھن تَتہِ تہِ وۄتھٕنۍ، اَتھ سۄرخ رویَس منٛز، یِم گژھن تَتہِ تہِ یِہوٚے کلمہٕ پَران پَران وۄتھٕنۍ حظ۔ یہِ چھِ مےٚ تمنا، یِم گژھن، ہر کانٛہہ گژھِ اَتھ نبی سٕنٛدِس اطاعتس فیضیاب گژھُن حظ۔ تہٕ قرآن شریٖف چھُوا تۄہہِ پوٚرمُت؟ نہ حظ، قرآن شریٖف چھُنہٕ مےٚ پوٚرمُت۔ تہٕ اَمِچ تعلیٖم کٲنٛسہِ دِژمٕژ؟ نہ حظ، صرف حظ چھِ مےٚ، بہٕ حظ اوسُس، أسۍ ٲسۍ ہُتھ محلَس منٛز بَسان، تَتھ وَنان ہٲنٛجکھ پوٗر حظ۔ تَتہِ حظ چھُ فرزند نثار، مولوی نثار صٲب اوس، تٔمِس اوس ناو شف صٲب حظ۔ تٔمۍ حظ چھِ مےٚ کینٛہہ سوٗرٕ یاد کٔرمٕتۍ حظ۔ تِم چھُس بہٕ، مطلب، تِم چھُکھ ژٕ پَران؟ آ، تِم حظ چھُس بہٕ پَران نٮ۪مازِ منٛز کینٛہہ سوٗرٕ حظ، زٕ سوٗرٕ۔ چوٗنٛکہِ نابیٖناہَن خٲطرٕ سرکارَن تہِ برین سکوٗل بَنٲومٕتۍ نابیٖناہَن خٲطرٕ، تَتہِ چھُ سُہ تعلیٖم یِوان ہیٚچھنہٕ، تِم چھِ باضٲبطہٕ بی ایڈ تہِ کَران، MA تہِ کَران وٕنکیٚس۔ تہٕ تُہۍ گوٚوا تَتھ سکوٗلَس منٛز؟ تور حظ، سُہ حظ اوسُس بہٕ، منٛزٕ حظ گوٚوُس بہٕ اَکہِ دۄیہِ لَٹہِ یور یَتھ حظ، دہرادوٗن۔ نہ، یور حظ سَلیُن حظ اوس سُہ سکوٗل۔ اچھا، سَلیُن آو ییٚتہِ، سَلیُن۔ تَتہِ حظ ہیوٚچھ مےٚ برٛیل حظ۔ اچھا، تور تہٕ، آ، پَتہٕ حظ گوٚو مےٚ شوق، تَتہِ پٮ۪ٹھ اوسُس بہٕ، اَکہِ دۄہ حظ گوٚو واقعہ اَکھ، تَتہِ حظ، تَتھ پٮ۪ٹھ حظ ٲسِو تُہۍ، مےٚ حظ اوس، اَکہِ دۄہ حظ آو مےٚ پیٖر صٲبُن لول، بہٕ حظ چھُس اَتہِ بنٛد، اَتہِ چھِنہٕ اَسہِ ترٛاوان نٮ۪بر حظ۔ پیٖر صٲبَن ترٛوونَکھ نہٕ ژٕ کِہیٖنۍ؟ نہ حظ، أتی چھُس بہٕ سکوٗل حظ، ابھی نندن ہوم، یُس رام باغ چھُ۔ بہٕ حظ چھُس بِہِتھ، مےٚ حظ آو پیٖر صٲبُن لول۔ یُتھ حظ آو مےٚ لول، بہٕ حظ چھُس دَپان، بہٕ کیٛاہ کَرٕ؟ مےٚ حظ چھُس دِوان وٮ۪داکھ حظ۔ مگر اَتہِ حظ اوس اَسہِ لوکِندرا اَکھ تہٕ بابوٗ رام نیپال، یہِ اوس نہٕ اَسہِ گیٹہٕ نٮ۪بر ترٛاوان حظ کِہیٖنۍ۔ مےٚ حظ کٔر کٲم، مےٚ حظ کوٚر گَرِکٮ۪ن فون۔ یہِ حظ اَتھ پٮ۪ٹھ حظ یِیو تۄہہِ ڈایلاگ، مےٚ اوس ہے پھلٲنۍ اوس، سُہ گُزریو۔ آ، یِم حظ آے۔ یِم حظ ییٚلہِ ییٚتہِ سورُے رِشتہٕ اوس سَمیومُت، یِم حظ آے، دوٚپُکھ، ہے نہ، توتہِ وٕچھنَے ژےٚ تَتہِ بُتھ۔ یِم حظ وولُس بہٕ گَرٕ، مےٚ حظ، اَتہِ حظ چھِ لُکھ سٲری، یِم چھِ مےٚ نالہٕ مٔتھۍ، بہٕ حظ گوٚوُس نالہٕ مٔتھۍ منٛز غٲب حظ۔ ووتُس حظ بہٕ ارگام۔ گۄڈٕ حظ کوٚر مےٚ پنٛنِس پیٖرِ کٲمِلَس سۭتۍ مُلاقات، پَتہٕ حظ آوُس بہٕ اَپٲری، بیوٗٹھُس بہٕ وَڑوَن غلام محمد شیخ سٕنٛدِ گَرِ 8-12 ؤرِیَن۔ پَتہٕ حظ، مےٚ حظ گوٚو یِمَے ؤری کھنٛڈ آمتِس، ؤری ڈوٚڈ ؤری گوٚو مےٚ گَرٕ آمتِس حظ۔ بہٕ حظ اوسُس دٔبجَن تہِ کینٛژَس ٹایمَس حظ۔ تَتہِ تہِ چھےٚ مےٚ چِلہٕ کٔشی کٔرمٕژ۔ ییٚتہِ حظ، یَپٲرۍ حظ، کعبہ مرگ اسلام آباد حظ، تَتہِ تہِ چھِ مےٚ چِلہٕ کٔشی کٔرمٕژ حظ۔ صحیح۔ آ، تَتہِ تہِ اوسُس بہٕ، مےٚ حظ گٔے مےٚ ؤری اَکھ زٕ ؤری گَرٕ آمتِس حظ، ؤری ڈوٚڈ ؤری آسہِ مےٚ گوٚمُت حظ گَرٕ۔ تہٕ وٕنکیٚنَس کَتھ چیٖزَس پٮ۪ٹھ چھُو تُہۍ کٲم کَران؟ أتھۍ شٲعری پٮ۪ٹھٕے، أتھۍ صوفی شٲعری پٮ۪ٹھٕے؟ سٲری چھِ، أتھۍ پٮ۪ٹھ حظ چھُس بہٕ شٲعری کَران تہٕ بیٚیہِ حظ چھِ بَس حظ۔ اچھا۔ یہِ حظ چھُ، مےٚ حظ چھِ آسان صرف، مطلب، کالہٕ تہِ غزل، صُبحٲے تہِ غزل، مےٚ حظ چھِ آسان ذہنَس منٛز۔ اہن حظ۔ تہٕ بیٚیہِ چھُ کران یِمن طٲلبن ہٕنٛز ژٕ خدمت، یِم ژےٚ یور یِوان چھِ، یِمن چھِ، اہن حظ۔ یِمن چھُ خدمت کران، اہن حظ۔ وَژھِ وٲنٛجہِ۔ وَژھِ وٲنٛجہِ حظ، بہٕ حظ چھُس یِمن ہر کُنِچ، انشاءاللہ، یہِ مےٚ پنٕنۍ پیٖرن عنایت چھِ دِژمٕژ، رۄب سٕنٛدِ عنایتہٕ سۭتۍ چھُکھ واتناوان یِمن تام۔ اہن حظ۔ بہٕ حظ چھُس تِمن تَمِچ زان دِوان۔ تہٕ ٲخرس پٮ۪ٹھ ؤنۍ تو تُہۍ اَسہِ، تۄہہِ ما سُہ کانٛہہ واقعہ یاد، یُس عجیٖب و غریٖب واقعہ چھُ، یُس تۄہہِ بار بار یاد چھُ، ییٚمۍ تُہٕنٛز زندگی یہِ بدلٲو؟ اہن حظ، زٕ واقعہ چھِ مےٚ یاد حظ۔ اکھ واقعہ حظ اوس مےٚ اَکہِ دۄہ گژھُن، أمۍ پیٖرِ کٲمِلَن حظ دوٚپ، بہٕ حظ اوسُس پھیران اَپٲرۍ دٔبجَن سایڈَس حظ اوسُس بہٕ پھیران۔ اَتہِ حظ گوٚوُس بہٕ أکِس آبَس منٛز حظ۔ آبَس منٛز حظ، یہِ حظ چھِ مےٚ یہِ آر حظ، تۄہہِ چھُو تورٕ اَسہِ وٕچھمُت، سُہ آر حظ چھُ وَسان تیز حظ۔ بہٕ حظ چھُس وَسان تیز اَمہِ آرٕ مٔنٛزۍ، آبہٕ مٔنٛزۍ حظ چھُس بہٕ وَسان، مےٚ حظ گوٚو گۄتہٕ، بہٕ حظ چھُس کَنٮ۪ن تہِ یِوان لاینہٕ۔ مگر مےٚ حظ ییٚلہِ حظ بہٕ کینٛہہ واریاہ ٹایم ؤسِتھ بۄن ووتھُس، بہٕ حظ کھوٚتُس کٔمۍ تام تھوٚد۔ مےٚ حظ آو نہٕ سَمٕجھ کہِ مےٚ کٔمۍ کٔر اَتھَس تھَپھ۔ نہ حظ وٕچھ مےٚ پَتہٕ سُہ نفرٕے، نہ حظ گٔے مےٚ کانٛہہ کَنَن کانٛہہ آواز، نہ حظ اوسُے تَتٮ۪تھ کانٛہہ حظ۔ یعنی یہِ چھُ تۄہہِ یاد یہِ واقعہ۔ تہٕ بیٚیہِ کُس واقعہ چھُ تۄہہِ؟ بیٛاکھ واقعہ حظ چھُ مےٚ یاد۔ بہٕ حظ اوسُس پنٛنِس فقیٖر خۄدایَس نِش گژھان۔ مطلب، اَتہِ حظ کھوٚتُس بہٕ، سُہ حظ چھُ وٕنکیٚس، سُہ حظ چھُ سِکھ حظ۔ تہٕ شُکُر الحمدللہ رب العالمین، تٔمۍ حظ چھُ کلمہٕ پوٚرمُت، مگر تٔمۍ حظ چھُ ووٚنمُت، میٛانٮ۪ن گَرِکٮ۪ن گژھِ نہٕ پَے لَگُن کینٛہہ۔ سُہ تہِ حظ چھُ وٕنکیٚس یَتھ منٛز، یَتھ صوٗفی اِزمَس منٛز حظ۔ اچھا، اچھا۔ تٔمۍ حظ کھولُس بہٕ، بہٕ حظ کھوٚتُس اَتہِ گاڑِ حظ أکِس، أمۍ سِکھ سُنٛد ٹاس حظ آو اَتھ ماروٲری حظ۔ اچھا۔ یہِ حظ اوس چلاوان ٹرالہٕ۔ مےٚ حظ کوٚر پنٛنِس خۄدایَس عرضا تہٕ مےٚ حظ دیُت یِتھ کٔنۍ حظ، یہِ ٹرالہٕ حظ رُکیو أتی۔ تہٕ ژےٚ کَتہِ لوٚگُے پَتہ یہِ چھُ ٹرالہٕ؟ یہِ حظ، ییٚمہِ ساتہٕ یہِ ڈرایور اوس چلاوان، أمۍ حظ دوٚپ، "امتیاز صٲب، یِتھ پٲٹھۍ حظ گوٚو مسلہٕ، ٹرالہٕ حظ چھُ وٕنکیٚس پَکان اَسے کُن۔" یوٗتاہ حظ اوس سُہ فاسٹ پَکان، سُہ حظ لوٚگ اَسہِ سۭتۍ حظ۔ مطلب، اگر حظ سُہ، مطلب، یہِ حظ اوس اللہ تعالیٰ سٕنٛز عنایت، اللہ تعالیٰ سُنٛد وٮ۪ژھُن، تہٕ سُہ حظ گوٚو تٔتی کنٹرول۔ پَتہٕ حظ ووٚتھ سُہ سِکھ بۄن، تٔمۍ دوٚپ، "مےٚ ؤنِو تُہۍ، یَتھ تۄہہِ کیٛاہ کوٚروٕ؟" تُہۍ ما چھِو تٔمِس حظ کیٛاہ تام پَژھ۔ پَتہٕ حظ وٕنکیٚس حظ چھُ سُہ مےٚ نِش یِوان، تٔمۍ حظ چھُ ووٚنمُت، سُہ حظ چھُ وٕنکیٚس کلمہٕ تہِ پَران، کینٛہہ سوٗرٕ تہِ چھِن یاد کٔرمٕتۍ، کینٛہہ ذِکرٕ تہِ کَرن تہٕ چِلہٕ کینٛہہ تہِ کوٚڑُن حظ۔ صحیح، صحیح۔ اہن حظ۔ تہٕ ٲخرس پٮ۪ٹھ کۄس کتھ، کۄس میسیج چھِو تُہۍ ییٚمہِ سانہِ پروگرام کہِ حوالہٕ لُکن تامَتھ واتناوٕنۍ یژھان؟ بہٕ حظ چھُس یژھان اَکُے چیٖز واتناوُن، اِنسان حظ درٛاو اُلسہٕ منٛز۔ اِنسان حظ درٛاو اُلسہٕ منٛز۔ یہِ اُلُس حظ ییٚلہِ یہِ اِنسان بٲگراوان چھِ، چاہے بٲژ آسن، قوم آسن، اَمہِ منٛز حظ درٛاو اِنسان۔ اَمہِ اُلسہٕ منٛز۔ أسۍ حظ چھِ وَنان، بیسِکلی حظ چھِ یَتھ منٛز گوٚمُت حظ، اِنسٲنیت چھِ گٔمٕژ ختم حظ۔ اَکھ أکِس سۭتۍ یُس پیار محبت اوس، یہِ سُہ حظ چھُنہٕ آز یِوان مےٚ نظرِ۔ کینٛہہ۔ مےٚ نِش حظ چھِ یِوان کینٛہہ طٲلب تہِ، تِم تہِ، یہِ حظ کینٛہہ نفر تہِ، تِم حظ، اَسہِ حظ ہُہ، اَسہِ حظ یہِ۔ مگر اَصٕل کَتھ حظ چھِنہٕ اِنسٲنیت خٲطرٕ حظ چھُنہٕ یِوان آز۔ اگر حظ اِنسانیت پٮ۪ٹھ أسۍ پَکو، اِنسٲنیت گٔے کیٛاہ؟ اِنسان کَتھ چیٖزَس پیوٚو ناو؟ تیٚلہِ یِن نہٕ اَسہِ مُشکِلات۔ تیٚلہِ حظ یِن اَسہِ مُشکِلات کینٛہہ۔ مطلب، بیٚیہِ حظ چھُ گۄڈٕنیتھٕے رہبر کَرُن، قرآنِ مجیدَس منٛز چھُ لیکھِتھ، الف لام میم ذالک الکتاب لا ریب فیہ ہدی للمتقین۔ گۄڈٕ بٔنۍتو تُہۍ پرہیزگار، تقویٰ گُزار۔ صحیح۔ اَصٕل، پَتہٕ تُلۍتو یہِ قرآنِ شریٖف اَتھَس کٮ۪تھ۔ صحیح، صحیح۔ مگر یہِ تقویٰ گُزار، پرہیزگار کُس بَنہِ؟ یہِ بَناوان چھُ أمِس یِہوٚے رہبرِ کٲمِل حظ۔ گۄڈٕ زینہِ أمِس رہبرَس کاہ ووٹ، یہِ سٔرِن گۄڈٕ أمِس رہبر۔ ییٚلہِ أمِس باسہِ، أمۍ دِژ مےٚ شریعتٕچ زان، طریٖقتٕچ زان، حقیٖقتٕچ زان، تیٚلہِ کٔرِن لبیکا۔ اگر أمِس باسہِ، یہِ ہسا درٛاو مےٚ شریعت نٮ۪بر، تیٚلہِ چھُنہٕ أمِس خٲطرٕ صحیح یہِ کینٛہہ حظ۔ بہرحال، فقیٖر محمد امتیاز صٲب، أسۍ کرو سٮ۪ٹھاہ شُکریہ زِ تُہُنٛد سٮ۪ٹھاہ مصروٗفیاتو باوجوٗد دیُتوٕ تۄہہِ اَسہِ پَنُن قۭمتی ٹایم تہٕ بیٚیہِ دِژوٕ پننہِ شٲعری ہٕنٛدِ حوالہٕ تہٕ بیٚیہِ تَمہِ شٲعری ہٕنٛدِ، یَتھ أسۍ وَنان چھِ صوٗفی شٲعری، تَمہِ حوالہٕ دِژوٕ تۄہہِ اَسہِ زانکٲری، بیٚیہِ دِژوٕ پننہِ زندگی مُتعلِق زانکٲری۔ اَمہِ اہم زانکٲری باپتھ کرو أسۍ تُہُنٛد شُکریہ۔ السلام علیکم امتیاز صٲب۔ وعلیکم السلام۔ ناظریٖن، أسۍ کرو تُہُنٛد تہِ شُکریہ زِ تُہۍ روٗزِو برابر اَسہِ سۭتۍ یَتھ پروگرامَس منٛز۔ تُہۍ چھِو وٕچھان زِ کِتھ پٲٹھۍ دِژ میٖر فقیٖر محمد امتیاز صٲبن پننہِ زندگی مُتعلِق زانکٲری یا پننہِ شٲعری مُتعلِق زانکٲری یا پننٮ۪ن تجرُبن مُتعلِق زانکٲری۔ یِہُنٛد کرو أسۍ شُکریہ تہٕ تُہُنٛد تہِ کرو شُکریہ زِ تُہۍ روٗزِو برابر اَسہِ سۭتۍ تہٕ بِہِو خۄدایَس حوالہٕ تہٕ بیٚیہِ کرو تۄہہِ سۭتۍ مُلاقات اگر خۄدایَن زندگی دِژ۔ السلام علیکم۔